الحمد لله وكفى وسلام على عباده الذين اصطفى أما بعد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولله على الناس حج البيت من استطاع إليه سبيلا صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين معزز سامعین برادران اسلام یہ محفل تو یہ مجلس چھ کہ خدا سندن کنزن بندن چھ اللہ تعالیٰ ناد دیوان تمن چھ زیارت کریں بیت اللہ شریف چھ تمن چھ زیارت کریں مدینہ پاکچ اور تمن چھ سلام پیش کرن حضرت نبی پاک صلی اللہ علیہ وسلم تو امن چھ کی تربیتی پروگرام کریں دوستو یوزنی حج چھ یہ فرض اور ہر فرض چھ ادا یوان کرن تم فرض گسے گڑ تیاری گسے یت کنا شریعتن ہچنو اتھے کنا گساوے سے حج ادا کریں یت کنا نماز گڑت ہچیں اد نماز پڑھیں اتھے کنا چھ گڑت حج ہچن اور تم پچ حج کرو اور یہ چھ یوت اہم مسئلہ حج یہ چھ عمر مز اکے پھر آواز چھنا یوان آواز چھنا یوان کی تس کرت علاج تو یہ چھ سب فرض یوزن عمر مز اکے پھر سے یوان ادا کرن کہاں انسان وین چلو بہ کر زہ حج اکس حجس مز اگر کمی گس بیا کرن ٹھیک یہ چھ اکے پھر فرض یہ چھ دومی پھر فرض آسان دومی پھر بنی نفل توے چھ سانی علماء ونان یس کانس عالمس آس حج کرنک اراد یس کانس عالمس عالم مطلب گو مے ہن مولوی عالم گو تھد پایک نفل تھد پالک عالم اگر آسے اگر تس حج کرنک اراد آسے تمس پزے ژور وری برو حج ہچنچ تیاری کر کس وری تو یل تمس انسان گئے ژور وری مے کس وری لگن یل مے وری لگن تو تہ کس وری لیکن سن ہشن ات کن توجہ دیوان کی فارم دراو یہ گسان وہ بین کامل کمن رخصت ہن دعوت کھیں تو دعوت کھینا یہ ٹائم گھے ام سوری خرچ کتہ گھن ہچنس مشن میں پتہ تہ کتہ ہچو تو مش آمت حکم دن بہ گا کی ات بارہ من شریک گھن تھی کرو حج اردا مے ما تر ثواب میان خطر ما بن ان شاء اللہ نجات ہوگا بہ سمجھا تہ توجہ تاون تہ تیوت مشکل تہ بنانو بہ یہ کوشش کر کہ ہر کھین کس چیز پیوان ساپن دین اخ کھون چھ سہ یس ناپن پیوان دین کہ سہ گو حلوہ سا بہ کر کوشش بہ کر ات حلوہ بنان کیا کر بہ کوشش بوجھ تو دوستو البتہ مختصر تک وی ہیک تفصیل گھت یہ کھین تین یل حج سمجھاو تیل تر چیز سمجھا عمرہ حج اور مدینہ پاک زیارت آواز آئی صاف اخ عمرہ بیچ حج بیچ مدینہ پاک زیارت وی اوتر تین تہد گورمنٹ ونان گوڑ سے مدینہ پاک گسن وچن پتہ تم چھا تھی پہ کن بدلوکس اگر گوڑس مدینہ پاک تہ گسن تیل کر بہ مدینہ پاک پہ شروع تہ میں ونو کمو مدینہ چھ گھن گوڑس وچن صحیح کھین تین چلو تیل کرو کت مکہ کر بہ شروع تیل ہاں اس تھاو چلو یہ تھی ورنو تی کر
مکہ کرو بیان دل چلو تیل کر اس عمرہ تم پت حج تم پت مدینے باق اگر بہ مختصر مختصر بیان کر مدینہ چھا گژھو ات بکر مدینہ بیان ٹھیک چھ اگر بہ مختصر مختصم تر بیان کر ترن دمو ہر ایکس دمو زز گنٹ ہم کس گنٹ گئے شے اگر بالکل مختصر کر ساڑھ ٲٹھ بجے لگے تو شہ گنٹ یہ کت گو بہ تھک نا انشاء اللہ کھین البتہ تھی تو کرو ڈکس مے باسان جان یہ تو چلو یوت تو نم بہ بے کر بہ مختصر بے کر بہ مختصر خلاص لیکن توجہ تھاون توجہ تھو یوت ہان کہ یہ بہ ون یہ بہ ون بہ تلن مز کا تھوت مے کیا ون بہ تلن مز کا تھوت مے کیا وجہ سے گمت یہ ہان کہ آج گسان یہ ہان نفر آسان بروکن نندر کران ڈکس کران بولن ول گسان کڑ خوشک یل اس پن کڑ خوشک کر تند کڑ گسان ٹھیک ٹھاک روز اس لیے مز تلن بہ کس خاص کر اس میں باج نندر کران بہ تلن تھوت بہ تلن کیا ٹھیک ٹھاک مسئلہ کھا ٹھیک تھی ات تیار چلیے گا وچو تھی وارکار تیاری بالکل تیاری وچن زیادہ ڈیٹا کہین قریب ووت ڈیٹس ہم تیاری آسن تھی کر مز پلو کیام احرام اور قشر پہ تم الحج تو مانگن حج تو تم تسان تھی ست کلچہ وغیرہ تیس تیاری کرم سی تک چھ سننے ضرورت بہ ون تہ بدل کت یوزن تت کرون تہ چھو خاجس یتھی فارم نیران چھ یہ کران رخصت منگن شروع مے چھ گژھن حجس اور رخصت کا سی دنیا خبر کس بوٹ چھ ژٹا بچور ام چھ زنگن دگ پچس ہر جائے بت مٹ کی حض نانڈ پھول کی حض یہ کر حض بہ کر انکار کرنس تہ چھ وار امس گسان کھیوان کھیوان میادے خراب بچیرس یہ ازکی پٹھ امس کوٹ گسان کمزور رخصت ہمو اس اور کھمو تی کھماو کھناو تی انکار چن تات لیکن رخصت چھ اسن صرف ترن کسن پور دنیا چن رخصت ہونا نمبر اک قریبی رشتہ دار نمبر ز یس سیت اس ناراضگی آس نمبر تر یس سیت لین دین آس کزن چھ نمبر اک قریبی رشتہ قریبی رشتہ دار قریبی رشتہ دار چھ تر مل سند رشتہ ماج ہند رشتہ بی ہو رشتہ تکیاز ہو رشتہ اگر مان تور میڈا مت راس پتہ یل وہ کس اس رشتہ قریب مل سند ماج ہند خاندار امن ہمو رشتہ اجازت نمبر ز یس سی ناراضگی آس سہ کرون رضی لوکچ ماج ہند بنو کس ہند لوکچ ماج ہند سمجھا یورے گھو صلح کرنے خطر تکیاز حاج صبح چی مقدس عظیم سفرس گھن سہ گھک نور معافی منگنے سے کمزور سہ گھن کم کی حدیث من من تواضع للہ رفعہ اللہ اس رب سند خطر بن ووت اللہ تعالیٰ تلس شیخ سعدی ونان نہد شاخے پر میوہ برزر برسر زمین یس لنج میو سوی آسان فرسل کوت کھسان یور وچھو تہ فرسلن بنے کن تہ چھو میو لن بنے اے مطلب گو دویم چیز نمبر اک کیا چھ کرن تہ رخصت کا چھ منگو قریبی رشتہ دارس قریبی رشتہ دار چھ کس نمبر ز یس سیت ناراضگی آس تس چھ مو رخصت اور یورے صلح کرت گھو زندگی پہ تم بروس نمبر تر یس لین دین اگر داروس تس دمو حوالی تی کروس نت ونوس اس دی مہلت واپسی من کر ادا اگر نہ باس کہ مین شر کر باقی چھ دنیا رخصت ہین ضرورت مے آو اک دہ نفر دون مے گھن رخصت مس کت دپون بہس اک دہ جم پہ پکان پتہ اس مے نفرا اک مے کور تس سفر اسلام آباد تین تس گھا بہ رخصت منگنے خطر تس کتو گھو رخصت منگنے خطر تیل چھ دنیا سے کرن یوت انی روٹی چھ
صرف کزن چھن رخصت اس ترن بو اندر پرن واقع من خطر یل میں حجس اوس گسن وار کار بد گوس ہور میں ونت ہور اوس تھوڑا وجہ کیا چھ اسن پتہ چھ سر میں گوس بو میں اس خاش موج جند اللہ کرن اس مغفرت میں ونت اس میں سفر گسن تو دای کرا کر جے تمن ٹھیک چھ باس حج پت واپس یہ آج دمن ہے سے پرسو نے میں کہ سو حجس گمت میں میں ون مسجد میں ون مسجد ہے تو من چھ صبر دو ہاس تم تو صبر گس بو میں سیدھے صبر ہے یو چن ایڈورٹائز اسا کرن کہ تو یہ دو ہے پر یہ ایڈورٹائز کرن حجس کی سنس حجس اسا پت اور یہ یڑ دوت میں کیا چھ منا ہے سبا میں کیا چھ منا اگر یہ گاڑ مز کھوت گاڑ مز کھسن پتن امس کا ونا ہے سبا پکس اکنی یہ ونس نا وچھ امس یڑ دوت میں کس ون ہے سبا بہ کتھ کا ون بانے ممن یور پت ونس تس کس بجائے بجائے حس دون نو لج بجن یہ گھر کتھ امس یہ حس میں دل آہ کیا دل یل بہ مدینہ منورہ گوس مبرز گھر کیا آس تت گھر کیا امس چھ گھر ون کن پنو ہچس ون ایڈورٹائز نا خاموشی سان نمبر اک تو ہی اور رخصت انکار چھ نا نمبر ز کھون تو کھیناون اتھ انکار کی یہ کھون تو کھیناون کرو تو ہی واپسی پیٹھ کم پیٹھ واپسی پیٹھ کیج اگر تو ہی کھیناو یور کا نفر سو کھیناو ہے سب بس وہ یہ چکنی سے ہے سب اور اگر سو کھیناو یہ چھ شکران آسا اتھ کچھ پیٹھ نیاز ونا یہ شکر کت پیٹھ کورت سے یل نہ گوکھ وی شکر کر گو واپسی مزے آگے بدل بات ٹور دان اس کیا پریشانی لیکن کر تاز وچی ٹھیک ناو کیا خچ وچی سے اور کان کمال کرت آمت وچ اخ طاقت ہت آمت حضرت نبی پاک صلی اللہ علیہ وسلم اس واپسی پت اگر کھیناون چناون دان یا گاو یا بی کی اونٹ مارون سکار اس کرنا واپسی پٹ گئے زکات نمبر اک تو رخصت مانگو صرف کزن ترین نمبر ز تھی کرو کھین چن لیکن کر تریم چیز نمو ون اچھے مدینہ گسن دوستو تہ رشتہ دارن گسان کور کور ہند گھر کیل درجن تلان ست بس نش گسان کیک چیز تلان زور کیک سو ٹوٹ تلان کی نت کی تلان اتھ ونان اس کیا تلان ست کی توف ہیت کی گفٹ ہیت کی نت کی گسان ٹھیک گھن تس ذاتس بروہ کن اس زن ساروی کھت کائنات عظیم شان ذات حضرت نبی پاک تور گھاک سہ کی ہدی ہیت تور گھا سہ گفٹ ہیت گھن سہ تلک یہ ثوچہ تو باقی چیز تم گفٹ چلن تت میس پیغمبرس بہترین گفٹ پیش کر بہترین توف پیش کر درود شریف کیا پن یہ ون تہ دہ چھو پرون کیا پرو درود مشن تہ پتہ کی وکین کے پیٹھ کر ہے صب اراد بہس پر درود شریف بہس پر کوتا سون کشر چھ ونان بس بت کھان دنیا کھان زہر بس بت کھان دنیا کیا کھان سی یوت نہ بت کھان دنیا بت کھان سون کشر چھ ہر نماز پتہ دہی پھر پران درود شریف ہر نماز پتہ کت پران ام کتہ گئے دہس پنسا دما بہ درود خان بس کیا درود خان اخ نفرا ہورکن بہت اربن من روپی اربن ہن بیس روپی تمس پنژہ روپیے چندس من یہ ونان بس خوج ہمس مقالم چھا یہ خوج پنژہ وول یہ شوبہ ون بس خوج کھان دوستو دنیا من درود خان درود خان اس تعلق دار سہ ون سان گھر چھ ڈیلی ڈیلی اخ لچھ درود گسان کتا گسان شہرس من میں دوست اخ کم از کم پر عام حالتن من مے کر فون ڈیلی آز پر مے پنژہ ساس آز پر مے ترہ ساس آز پر مے ژتجی ساس امس ون یور پنژہ وول بہ درود خان شوبہ شوبہ بہ ون تو تھی کتا درود پو تہ ڈل پیش کریں تک تل حس ون پانے ونو یہ کماؤن یہ بتہ کھانا بل بازس دم آڈر
وہ حض حاج صاحب پانی جائے کس کوتاہ درود پہ وہ ون تھی کی چلو بہ دمو تک کم از کم نصاب کم از کم ازک پٹھے ہر نماز بروہ پریو اخ ساس درود اور ہر نماز پت پریو تھی اخ ساس درود ہر نماز بروہ پریو تھی اخ ساس درود اور ہر نماز پت پریو تھی کیا یہ کوتاہ گو دہس کوتاہ گو دہ ساس اگر تو وزیر خزانہ ہندوستان تھو شکس گھس تم تب واسطے تو کھوتم شکس کس گئی دہ ساس درود گئی یہ گو کم از کم یہ گو کر حض کر یہ نہ دور بان ان شاء اللہ کرو وچ بہ ونس ث پک درود زیادہ میس نبس کھسن ام سٹار تہ روبن تھوت تم وارا فون لگا تمس چان چان درود مین درود سکس تم مس مین درود سی می فائد چان درود سی حدیث مس مشکات مس حدیث مین رحمت پیغمبر فرمو صلی اللہ علیہ وسلم اس مے پہ اکہ پھر درود پہ خدا سے تس ہاتھ رحمت نازل وہ کس فائدہ چھ فائدہ کرو درود کس رس وہ کوتاہ کم از کم کرو کوتاہ دہ ساس اور ات خطر چھن کا وضو ضروری مسجد ضروری پکان پکان تہ پرو بسترس مز تہ پرو مسجد مز تہ پرو کام کران کران تہ اور زنانن خطر سے زیادہ احساس زنانن ون دو یور گچھت تم آسان سن رنا تس گرن تہ پارن بت رن تس گرن تہ پارن یس گرن یسن تمہن درود لیکن یہ درود ماحول بنو یہ ون پنسان پہ وچھ درود خان کرو ان شاء اللہ مسرات ہے ہاں دپا مسرات ہے تیل ون بن مستوراتن زیادہ درود پہ تک ان تس کم آن ام ہن سن ساران ساران تہ درود یہ مے دوست سری نگر نا ون بہ کی بہ یل گوڈنک پھر تہد گر گوس امو کر شام سن یہ دال کیا اس مولوی دال دی پتہ مے دوپ یہ سنا گو لیکن کی کالا گو مے تل چمچہ جورا ہے دال ہے سو لطف مے مکلو دال کھیت مے مکلو مے ون یہ کیا مسالہ تو یہ دال تراوا یہ کیا مسالہ دم کہ عام مسا مے یہ کیا یوت مز تم ون مے عجیب کا زنان بوجھ ہیر ماج بین کور دوپک سان مستوراتن عادت یتھے تم سن بت رن شروع کرن تم سے تز گرن درود شریف شروع کر برابر اس کالت ختم گس مے تو رو ربا امک فائدہ کتیا ووتمت سنس ووت یل سن یہ درود شریف اثر قبول کور اگر صدب پرو شوق سان سنس دلس دماغس پہ امک اثر چس پروز و کثرت سان ٹائم کڑو تہ کیا کم کریں کم کرن کم کرن وی نم کس دن دہ لار ون اگر تھی ون دہ دہ لارن کس درود گئی لچھ یہ چھ میتھ کمزور کی اگر وہ دہ لار ون کس کس گئی زچھ اور اگر زیادہ پھر کھان اور نبی سند حق خدا ونان یا ایہا الذین آمنوا صلوا علیہ وسلموا کرو پن اس بہمو گرکن ون ٹائم تر یل مسجد مز یمو سلے مسجد مز نیرو چیر درج کرو کسرس گئی تریم کت نمبر اک رخصت نمبر ز کھین چین مسلہ نمبر ترے کیا گو درود وہ کر سبوز مز ترو یل وار کار صبح نیرن تہ وار کار صبح تہ نیر صبح یل تہ نیر سامان آپ پیک گوت سامان آپ پیک آ گوت پیک بہ دم تہ مشور شام پریو مسجد مز خوفتن پریو مسجد مز خوفتن پریت گسو کمرس کرو چٹھک تو شنگو کمرس کرو چٹھک تو کمرس کرو چٹھک تو شنگو یہ کس کر صبح کت مانا کمرس کرو چٹھک تو کیاز پس آسان آسان پس پوپ تی ماس تی ہو تی یہ تی یتھے ام ات یہ لگ دربار لج کت اخ بجا ز بج نا آج رات لوکٹ یہ بچیرس کور حاجس وندر کیا کورس یتھے امس حاجس وندر گو یہ صبح سفر کر امس لگان ٹھول جہاز مز تہ ٹھول وتہ ٹھول یہ ہوشن مز بچور تہ کیا ہم کرن کیا کر نبر کن ث کر پنس کمرس چٹھک شنگ گنڈ جورا در پانس خوفتن پتہ یل تو شنگک
ربن کر وکنس ستاری مین او ونن سے چن او ون می لیکن سکرت گنہان کس ربس معافی رب کر انشاءاللہ سے کرواس انشاءاللہ پانی فائل کس برکت راو پیش اش پیر تراو مرد دتی وطن زنا دتی وطن تہجد زار پار کر حضرت اللہ جل کرواس مست تفصیل کرم پیٹ پیٹ وانو مست کس مست گئے چور گنزرایو کس گئے مے ون بہ نمبر ہاتھ تلن بہ تھوت کھا نمبر اکم مس گھس رخصت نمبر ز کھین چین نمبر تر ڈل کیا کرک پیش تور اور نمبر چور کیا شنگن پتہ سلے وت ربس بروکن کیا کرن کورت ربس بروکن سہ ست چون رب زانا راز ٹھیک چی گناہ کر مے گناہ کرمت ربس اچھے جنگ چلان لیکن صلح کرنس تین تر لگان تہن واقع بنو اسرائیل ہوں بوزمت حضرت موسیٰ سے زمانس من قحط گو رود چھ پیوان موسیٰ کران زاب ربا رود ربا رود ربا رود رب چنو موسیٰ کیوں کر بہ رود او کیوں کر رود ات چینس قومس مجھ نالائق نفر یت کالس نبر کڑھان رود کر نب نالائق موسیٰ علیہ السلام او کس نے آو نالائق تم سن شہمت آئے سری ول نر نبر نیرو نبر نفرت نبر نیران نفرت نیران یل زیادہ کت موسا موسا نو یوکن موجو وتھا نفر تھود کن بہ پس ربس یہ کچھ بہ تلن پہ تھود بہ تلن پہ یوت یہ کت ون امس نفرس طور فکر ربا بہ چس مجرم ربا بہ چس مجرم مہ سی جنگ چلان نار ناراضگی چلان ثہ حکر تم وکین تین پرد پوشی ربا موسا تلم تھوت بہ گس رسوا بہ گس ذلیل نمن ہمسائے مت گس ربا بہ سے منگا معافی مے کر تو مہ کر تم ذلیل ہے ام حض روٹ یہ کنیکشن جوڑ کس ربس ات کن پتہ چھ کنس موسا دعا کرنے رود پیو رود موسا خدا صبح یہ کیوں دلیل ثے ونت گوڑا کریو نفر دفع پت منگ پت کر دعا پت منگے بہ پت تر بہ رو یہ کیوں موسا تم کور مس صلح تم کور مس دس ربا کور نا یوت بوڑ نفر چا صلح گو تلا مے ہاوتن کس مے ہاوتن کس خدا صبن ونس موسا یل مے تس سید جنگ اس تم دہ کور نا مے سہ رسوا ویل تم مے صلح کور بہ کر کر سہ رسوا ہو سکتا سد بہ تسو نابکار گنہگار اس کرو ربس برہ کن پن فائل پیش ربس کرو زار بار خدا گواہ مین گناہ آسمان کھوت تھت لیکن مجھے یقین مینس رب سن مغفرت تمو کھوت تھس اس لیے تھی مشو نا امید پور خوش روزو مطمئن روزو تہو ربن نا دیتمت اللہ البتہ اسی ربس کن چھو رجوع کرنے کتاب من فضائل اعمال برام علاوہ تر مجھے واقع لکھت کیا لکھت بہت خوش روزو حصب رو کیا روزو گھبرائی مو تھی
کھو نہ کھین روپ چوٹ تات مجھے واقع لکھت اخ نفر اس حجز گسان ستت وری ویتس حجز گسان کس دپان یوتھ اس اس تلبیہ پر لبیک امس اس آواز اور لا لبیک چین حضر چین اس کو کسن وری ستن وری ستت وری یل نئی ستت ستھم حجوس امس کرن ام گوڈ احرام کرن لبیک اور آئس بے آواز لیکن وائے تھدے پانس آواز لا لبیک چی حضری چن قبول بے گوئی بہرحال وہ گو نا امس کھین چلو چھ بوزان اس اندر کن ات نوجوان اخ ام تہ بوز ام تہ کیا بوزن چی حضری چن قبول یا بہ آ یہ مہ ہوں نادان یہ نوجوان دپنا چچا بوز تھا دس کیا دس بوز نا زر چھ بہمت ژے کورت لبیک ہیر ائے ون لا لبیک کیا ون سو کو تپال یو دمس گوبر کیو ون یل چے بوز بوز ستت وری ویتم لبیک کران اور چم گسان لا لبیک کیا چم گسان کس ون چھ بزرگ یہ نوجوان نادان مے ہیو ہے تل کو چھ گسان تپال یل یود دفا گس دپنس جگور او نوجوان او شوشا یوکن ونتا مے ووت ستت وری ون لبیک اور چم گسان لا لبیک تلت ث ون تہ مے ام درواز علاوہ چھا بیے کان درواز یا جائے بہ لبیک کرا تا جائے گسے میون لبیک قبول بے شک کان دروازہ تیوت بے شک کان تیز براند کیا اور امس ون ات سٹار مچ او شران دل چھ پٹان ات ودان ودان سول امس نک لبیک پٹھ آئے واپس آوک لبیک چون حضری کر اس کو اگر دل اکس منٹس پھوٹی نا خدا گواہ پہاڑ ہند کھوت بڑ گناہ گسن کیا کرکز انشاء اللہ گھبراؤن چھ ضرورت ٹھیک گناہ چھ بڑ لیکن رب چھ کھوت کیا اللہ اکبر درو تھی کرو تہجدس منز تہجد پرو زار بار کرو ربس برو کن صبح نماز پرو وہ آپ پن ٹائم کس بجے آپ نتھے نیرن ٹائم کشیر مجھ مسلہ زرکز نماز زرکز ام کت پرو بوز سا میری کت دس ثے فتوا زرکز اڑ ونان گر پرو اڑ ونان مسجد من پرو اڑ ونان مسجد مز تہ پر گر پر ات تھو مسلہ یاد امن دون رکزن چھن حجس ست کہیں تعلق امن دون رکزن چھن حجس ست سفرچ نماز اگر یس کان دلی گژھِ توت پٔرتہِ نماز اسلام آباد گژھِ توت پر نماز جوم گژھِ توت أمِس کیاہ پزِ پرٕنۍ یِم چھِ نفل چوٗنٛکہِ یہِ چھِ اکھ مُقدس سفر اس لیے أسۍ کیاہ پران چھِ اتھ چھنہٕ حجس سۭتۍ بلکہِ کسک تعلق اتھ سفرس بہٕ چھُس ونان بہٕ مشور تۄہہِ اگر کانٛہہ پری نہٕ تہٕ توتہِ نہٕ حرج اگر کانٛہہ پرِ نہٕ تِکیازِ أمِس چھُ رۄبس سۭتۍ صلح کتہِ کوٚرمُت تہجُدس منٛز وۄنۍ اگر کانٛہہ یژھِ پرُن پٔرتن زرکز گرِ تہِ زرکز پٔرتن مسجد منٛز تہِ کٔژ گٔے یا پٔرِن گرِ مسجد منٛز مہٕ پٔرِن کینٛہہ یا پٔرِن مسجد منٛز گرِ مہٕ پٔرِن گوٚو یہِ أمِس مرضی تہِ ہیٚکہِ أسۍ کرون یہِ باوُنٛڈ گوٚو اتھ بیٛاکھ مسلہٕ تہِ حل اتھ بناوو نہٕ أسۍ ٹنڈٕ کینٛہہ پروا نہٕ پروا زٕ پروا ژور پروا لیکِن البتہ اکیُک چیٖز چھُ خیال تھاوُن مکروہ ٹایم گژھِ نہٕ آسُن ٹھیٖک اگر مکروہ ٹایمس تۄہہِ چھُ نیرُن تیٚلہِ گوٚو بہتر تہجُد سۭتۍ منٛز زرکز تہِ پَرِ روبس دۄہ خرا گوز یہِ مسلہٕ کٔرِتھ وٕچھو تۄہہِ وارٕ کارٕ نیرُن گاڑِ کھسُن چھُ ییٚلہِ گاڑِ نیران آنٛگنس منٛز سون حٲج نیران چھُ بہٕ چھُ گژھان ویٖڈیو شوٗٹِنٛگ شروٗع کیاہ گژھان چھِ وٕ چھُ نیران رلہٕ گڑٕ اڑٮ۪ن جنا ونہٕ وون گژھان زنان نا نا یہِ چھُ یہِ چھُ عبادتس سۭتۍ گژھُن ژھۄپ کٔرِتھ نیر شور نہٕ کِہیٖنۍ تہِ نہٕ ژےٚ چھی پتہ ہٲے سبا ژےٚ چھی وٕنکیٚنس رحمتٕچ صادر چٲنِس کلس پٮ۪ٹھ اگر ژٕ غٲر شری حرکت کرٕ یہِ صادر ؤتھی ژٕ چھُکھ رحمتس منٛز وٕنکیٚنس پکان ژےٚ چھُے پنُن طاقت پتہ زنانن سۭتۍ اڑا مُسافا نال مےٚ یہِ نہٕ کِہیٖنۍ تہِ نہٕ ژھۄپہٕ کٔرِتھ نیر یہِ گژھِ نہٕ شوٗٹِنٛگ تہٕ ہوٗٹِنٛگ آسُن کِہیٖنۍ تہِ کمہِ خٲطرٕ ژٕ چھُکھ عبادت کرنہِ گژھان ترٛیِم کتھ چھِ أتھۍ مسلہٕ چھِ گژھُن سرینگر گژھُن چھُ واتُن چھُ اَیرپوٹ واتُن چھُ أکِس حٲجِس چھُ گژھُن گاڑِ پانٛژھ مر سۭتۍ گاڑِ پانٛژھ مرٕ
پتہ ییٚلہِ واتان ہُہ اَیَرپوٹ یا ترٛاوان حج تَتہِ دِنکھا اَندَر آسان دِنکھا اَندَر کیٛاہ پانٛژھ گاڑِ فضوٗل خرچہِ کَرٕنۍ فضوٗل خرچہِ اَتھ چھُ حِساب دیُن رۄب العالمیٖنَس اَتھ گوٚو بہتر سوموٗ کَڑُن سوموٗ ییٚلہِ کَڑو حٲج ژور گٔژھۍ کھٔسنَن کٔژ کھٔژنَس ژور حٲج ژور نَفر تُلۍتَن سۭتۍ چلو اَکھ نَفر بہٕ کٔژ گٔے ٲٹھ توتہِ بَچایہِ اَکھ سیٖٹ کیٛاہ بَچایہِ فضوٗل خرچہِ تہِ گٔے نہٕ کیٛازِ گاڑٮ۪ن پٮ۪ٹھ گٲڑۍ گاڑٮ۪ن چھا گژھُن حجَس یُس تۄہہِ یہِ تہِ کٔرِو تۄہہِ یِم گاڑِ پاڑِ سِسٹَم کٔرِو کیٛاہ کٔرِو یُس یوٗتاہ نرمی سان گژھِ تیوٗتاہ چھُ زیادٕ بہرحال درٛاو تُہۍ چوٗنٛکہِ تۄہہِ ووٚنو مدیٖنہ پاک گژھُن اِسلیے اَتہِ پٮ۪ٹھ گژھِ ییٚتہِ پٮ۪ٹھ گژھِ شروٗع آسُن وَتہِ دروٗد شریٖف دروٗد شریٖف کُس یُس تۄہہِ مرضی آسہِ کھٔسِو تُہۍ اَیَرپوٹ اَیَرپوٹ کَرَن تۄہہِ چیکِنٛگ وغیرہ کیٛاہ آسہِ کاغذَن ہٕنٛز وغیرہ تَمہِ پَتہٕ دِنو تۄہہِ بوڈِنٛگ کارڈ وغیرہ کھٔسِو جہازَس جہازَس چھَنہٕ دَک دَک کَرُن کینٛہہ اگر پٔتمہِ سیٖٹ تہِ لَگو تَتھ چھِ ہٮ۪ٹہٕ لَگان زیادٕ شاید ہا یُس زَن ییٚتہِ پٮ۪ٹھ جِدہ روڈ چھُ تَتھ چھا روڈ خرابٕے کِنہٕ ٹھیٖک چھُ یہِ نہٕ ہَوہَس منٛز اَتھ لَگَن ہٮ۪ٹہٕ پٮ۪ٹھ اَسہِ یَتھ جایہِ سیٖٹ تٔتھۍ جایہِ پَتھَے کُن پَکو گۄڈٕ پَکناوو یُس برونٛہہ کُن پَتہٕ پَکہٕ سُہ برونٛہہ کُن یُس پَتہٕ کھَسان چھِ آرام سان کھَسان یُس زَن جَمپِنٛگ کَران چھِ سٲری کھَسان یِکوَٹَے اَڑٮ۪ن پٮ۪وان کھڑا روزُن اَڑٮ۪ن پٮ۪وان کیٛاہ تام روزُن یُس لاسٹَس منٛز پَتہٕ پانَس کھوٚس تِژھ کَل آسان چھِ گٔمٕژ سورُے کیٛاہ یورٕ گژھ اورٕ بِہِتھ پَنٕنِس کَتھ سیٖٹَس تَمہِ پَتہٕ ییٚلہِ جہازَس بیٚہمو بہٕ کیٛاہ وَنان چھِ آسہِ تِمو چاے دام کَہوٕ دام آمُت مےٚ ووٚنُو ییٚتہِ پٮ۪ٹھَے کٔرِو کھیوٚن کَم ییٚتہِ پٮ۪ٹھ کٔرِو کھیوٚن اور جہازَس منٛز کھیٚزیو بِلکُل ٹوٹَل کَم کِہیٖنۍ کَرُن بہتر کھیوٚن سٲنۍ چھِ آسان پُران یِمَن اوٚنُے نہٕ کیٚنٛہہ یِمو نا او میٛادا گژھِ خراب وُزَن اونُکھ اے یار کیٛاہ چھِ بہٕ ییٚلہِ ہۄتھ جہازَس چھُس کھَسان تَتھ چھِ آسان اِسٹیٖلٕکۍ آسان تِم چَمچہِ نۄمَن چھِ أمِس کھَمَے پٕلاسٹِکٕکۍ یِمَن چیٖزَن چھِنہٕ سَننٕچ ضوٚرتھا کِہیٖنۍ تہِ نہٕ ٹوٹَل نہٕ کیٚنٛہہ تِکیٛازِ پیشابُک تقاد آسہِ بَتُک تقا بٲقٕے تہ یِم چیٖز چھِ پریشان گژھان یوٗتاہ میٛادٕ خٲلی روزِ تیُتُے ہیٚکِو تُہۍ سفر بہتر صرف پٔرِو دروٗد شریٖف کیٛاہ پٔرِو دروٗد شریٖف پَران پَران وٲتِو تہٕ مُختصر کَرٕ بہٕ وٲتِو تُہۍ مدیٖنہ مُنَوَرہ کیٛاہ وٲتِو مدیٖنہ مُنَوَرہ ووتُکھ ہٲے سوا تصوُر کَر کٕم کَتھ جاے چھُکھ ژٕ کَتھ پاک جاے چھُکھ کُس فِضا چھُے ہاے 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 سٲنۍ اولیاے کِرام ٲسۍ اورٕ کھۄرنَے وورُے پَکان سٲنۍ بُزرگدانہِ دیٖن ٲسۍ ڈٮ۪کہٕ کِنہِ پَکان دوٚپُو اَسہِ یہِ چھُ مُقدس جاے بُزرگہٕ ترٛٲیتو یَلَے پَرُس پرٲرِس وٕچھ اَسہِ نوجوان وُہ وُہُر کِنہٕ زٕتووُہ وُہُر سرینگرُک کیٛاہ اوس سرینگرُک بوٗزِو ہٲے سبا مدیٖنہ پاک سَمسیو سُہ مسجِد نبویَس منٛز أمِس وٕچھ مےٚ کھۄرَن نِشان کیٛاہ لٔگمٕتۍ زخمہٕ لٔگمٕتۍ ہٮ۪ٹہٕ ہٮ۪ٹہٕ زٲنِوٕ تِم کھَسمہٕ تِم ماز مےٚ زِ گوٚبُر یہِ کیٛاہ دٔلیٖل کِہیٖنۍ حظ مےٚ زَن یہِ کیٛاہ دٔلیٖل یوٗت ژےٚ ییٚلہِ مےٚ زیادَے کوٚرمَس اوس دوٚپُن مُشت صٲب یُتھُے بہٕ کھوٚتُس شہر جہازَس مےٚ حظ ترٛوو چَپٕلۍ تٔتی مےٚ مےٚ چھُ پَکُن تَپٲرۍ یَپٲرۍ نبی پوٚکُم بہٕ کِتھ کٔنۍ پَکہٕ چَپٕلۍ یہِ چھِ نوجوان یہِ گوٚو چھُ اِسلیے تھٲیزِ سُہ چیٖز ہٲے صُبحس ژٕ کُمَن مُقدس وَتَن چھُ پَکان چھُ اَپٲرۍ حظ چھِ پوٚکمُت حضرت نبی پاک احترام گژھِ آسُن بہرحال ووتُس اَیَرپوٹ مُختصر وَنُن تہِ کیٚنٛہہ ٹایم چھِنہٕ مےٚ کیٚنٛہہ مےٚ ووٚن نہ کَم اَز کَم زٕ زٕ گٲنٛٹہٕ گژھان أکِس آسُن وٲتِو سُہ مدیٖنہ پاک اَتہِ کَرَن تُہُنٛد اِمِگرٛیشَن وغیرہ کَرنَے واتَکھ ژٕ پنٛنِس ہوٹلَس پٮ۪ٹھ ہوٹلَس پٮ۪ٹھ بیٚہہ بۄچھِ ٲسی دِژ مےٚ بَتہٕ کھے نِنٛدٕر ٲسی کھٔژمٕژ نِنٛدٕر کَر ژےٚ چھی نہٕ احرام چھُ نُمنٕے پالہٕ منٛز کُمنٕے منٛز تِکیٛازِ مدیٖنہ خٲطرٕ چھُنہٕ احرام ژےٚ نُمنٕے پالہ منٛز وۄنۍ گژھ ژٕ فرٛٮ۪ش فرٛٮ۪ش مطلب گوٚو تازٕ پٲٹھۍ ژےٚ چھی گژھُن وۄنۍ روزے پاکَس پٮ۪ٹھ سلام کَرنہٕ خٲطرٕ حضرت نبی پاک بہتر گوٚو سرٛانانا کَر اَصٕل پٲٹھۍ سرٛان نٔے پَلو آسنو قمیٖزارا نوٚو لوٚگ اگر نہٕ نوٚو آسہِ چھوٚلمُت پَلو لاگو خوشبوٗ لاگو عطرٕ لگاوو اور أزکہِ پٮ۪ٹھَے تھٲیزیو یاد یہِ چھُ سرکٲرۍ گاسہٕ یَتھ نہٕ کٔرۍزیو نہٕ زیٖر زیٖر ژےٚ چھُنہ سلام کَرنہِ گژھُن اَتہِ وٕچھی نہ نبی اورٕ اگر ریشَس اورٕ یورٕ اوسُے کٔرمٕژ منٛدَس چھَکھ نہ کیٚنٛہہ یَتھ ترٛاوَکھ کھادِ رَسَے کَتھ ترٛاوَکھ کَتھ چھِ حظ یَتھ کَرُن نہٕ زیٖر زیٖر کَرو حظ وادٕ أزکہِ پٮ۪ٹھٕے یہِ بَڑاوو یہِ چھا ییٚلہِ ریش تھاوُن اَسہِ باسان چھُنہٕ گوٚب کیٚنٛہہ بَڑاونَس کیٛاہ ریش بَڑاوو سٲری سٲری کَرو اِنشاء اللہ اِرادٕ چاہے حج آسہِ گژھُن یا نہ گژھُن ریش بَڑاوو ٹھیٖک کٲنٛسہِ ہُنٛد بٲتِن آسہِ سانہِ کھۄتہٕ اَصٕل لیکِن حُکُم کَتھ پٮ۪ٹھ لَگہِ ظٲہرَس پٮ۪ٹھ لَگہِ
تو بہرحال یُتھُے سُہ اَتہِ ؤسِتھ تہٕ ریش تہِ بَڑیومُت پَلو لٲگِتھ سُہ اِترا لٲجِتھ درٛاکھ سُہ دروٗد شریٖف پَران پَران ہاے ہاے ہے کوٚت چھُے واتُن ژےٚ ژےٚ چھُے واتُن مُقدس جایہِ سون عقیٖد چھِ کلیر نبی پاک صلی اللہ علیہ وسلم پنٛنہِ قبرِ اَترَس منٛز حیات یہِ چھُ حیاتُک اور یوٚتُے یوت نہٕ کہِ أسۍ چھِ عقیٖد یہِ تھاوان ژٕ کَرَکھ اَس سلام نبیَس رحمتُک پیغمبر صلی اللہ علیہ وسلم دِی سلامی جواب کیٛاہ دِی جوابو یوت نہٕ کینٛہہ حافظ ابنِ تیمیہ ہیوٗ عظیٖم اِنسان لیکھان کہِ یورٕ کوٚر عاشقَن سلام اورٕ دیُت رحمتٕکۍ پیغمبرَن جواب اور أڑۍ خۄش نصیٖب درٛاے تٕمہٕ یِمو یہِ جوابہٕ بوٗز جوابہٕ یہِ تھٲیزِ یقیٖن ژےٚ کٔرٕس سلام چٲنۍ نبِیَن دیُت نَے جواب ہَتھ ژےٚ بوٗزُن نہٕ کینٛہہ یہِ چھِ میٲنۍ تہٕ چٲنۍ نہٕ حُصت اَسہِ بوٗز نَتہٕ چھِ پیغمبر جواب دِوان أڑۍ خۄش نی سُہ چیٖپ چھِ سُہ جواب کیٛاہ یہِ تھٲیزِ یقیٖن وَن عقیٖد اورٕ یورٕ بہرحال واتان ووتُکھ ژٕ مسجِد نبوی بٔڑ مسجِد نبوی یِکھ ییٚمہِ سایڈٕ یِکھ ییٚمہِ سایڈٕ بہٕ چھِ وَنان بابو سلام بابو اَپٲرۍ چھی ژےٚ پَکُن اور واتُن چھی ژےٚ قریٖب یَتھ جایہِ یَتھ جایہِ چھی روزٕے پاک اَپٲرۍ چھِ بیٛاکھ دَرواز ژےٚ چھی نٮ۪بر نیرُن ژےٚ چھی نٮ۪بر اَکھ کَتھ وَنہٕ بہٕ ہٲے صُبح میٛٲنۍ کَتھ تھٲیزِ توجوٗ یہِ ییٚتہِ بوزَکھ تی کَرَکھ یہِ تَتہِ وٕچھَکھ تہِ کٔرۍزِ نہٕ میٛٲنۍ کَتھ روزا یاد یہِ ییٚتہِ تہِ یہِ تَتہِ وٕچھَکھ أسۍ چھِ بُزرگو ییٚتہِ رٔچھمٕتۍ اَسہِ چھُ بُزرگو دیٖن دیُتمُت اَسہِ دیُت دیٖن حضرت عبدالرحمٰن بُلبُل رحمتہ اللہ علیہ اَسہِ دیُت دیٖن حضرت امیٖر کبیٖر میٖر سعید علی حمدانی اَسہِ دیُت دیٖن حضرت امیٖر حضرت سُلطان عارفیٖن شیخ حمزہ مخدوٗمی رحمتہ اللہ علیہ دیُت کَس یِمو ہیٚچھنٲے أسۍ اَدب کیٛاہ ہیٚچھنٲیِکھ اَدب ہیٚچھنٲیِکھ نِچوٗ کَرِ مٲلِس سۭتۍ اَدب سٹوٗڈنٛٹ کَرِ پنٛنِس ٹیٖچرَس سۭتۍ اَدب مُریٖد کَرِ احترام پنٛنِس میٖرَس لۄکُٹ کَرِ زیُٹھِس احترام زیُٹھِس کَرو کیٛاہ اور وٕنکٮ۪نَس چھُ سُہ اَژان تَتھ مُقدس جایہِ یَتھ جایہِ تشریٖف فرما چھُ خۄدایَس کھۄتہٕ خۄدایَس پَتہٕ ساروی کھۄتہٕ بوٚڑ ذات سُہ کُس گژھِ تَتہِ چھی لیٚکھِتھ وٕنۍ تہِ تَتہِ چھی وٕنۍ تہِ لیٚکھِتھ او لوکو آواز کٔرۍزیو نہٕ بُلنٛد کینٛہہ کرٛٮ۪کھ کٔرۍزیو نہٕ کینٛہہ اعمال گژھنو خراب ایٖمان گژھیو خراب کَتہِ تَتہِ اگر اعمال آواز کٔرِو ایٖمان کیٛاہ گژھیو حدیٖث چھِ واریاہ موٗجوٗد ٹایم چھُنہٕ وٕنکٮ۪نَس کہِ بہٕ وَنہا تۄہہِ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ چھِ مسجِد أتھۍ مسجِد منٛز تشریٖف فرما مسجِد نبویَس منٛز نفر وٕچھُن زٕ ہُتھ جایہِ کَتھ کَران زٕ نفر وٕچھُن یِمَن دِی ہے کرٛٮ۪کھ تُہۍ کیٛازِ کَتھ کَران نہ تِکیٛازِ یِم چھِ کرٛٮ۪کھ کَران یورٕ دِ یہِ کرٛٮ۪کھ گٔے بیٛاکھ کرٛٮ۪کھ بہٕ کِتھ کٔنۍ بُلاو یِمَن یورٕ کُن اوس نفر أمِس دوٚپُن کَنہِ پھوٚل دٔرِتھ یِتھ کٔنۍ لۄکُٹ أمۍ وٕچھ اِشارٕ سۭتۍ یورٕ وَلا یورٕ وَلا اونُن بُلٲیِتھ تَلا یہِ گژھِ یِم کیُتھ کَتھ کَرُن نفرانُک یوٗرۍ کِتھ کٔنۍ اوٚنُکھ کرٛٮ۪کھ دِژٕن نہ أمۍ ؤنۍ بُلٲیِتھ تُہۍ کَتیُک چھُو دوٚپُن أسۍ چھِ طایفٕکۍ کَتہِ چھُو عُمرِ فاروق دوٚپمَس ہو بَچو تُہۍ چھُو پٔژھۍ اگر تُہۍ مدیٖنہِ گٔژھِو بہٕ کَرہا کینِنٛگ أتی تٔرِو فِکرِ تُہۍ چھُوا نبی سٕنٛدِ مسجِد منٛز آواز بُلنٛد کَران تۄہہِ چھُو نہ پَتہ یہِ کوتاہ بوٚڑ مُشکِل کٲم ٹھیٖک حضرت عایشہ صدیٖقہ سُنٛد حُجرِ پاک چھُ سُے یَتھ جایہِ نجیٖب پاک تشریٖف فرما عایشہ وَنان اگر مےٚ کِلوٗ اوس پٮ۪وان لَبہِ لاگُن بہٕ اوسُس وارٕ وارٕ ٹھُک کَران میٛٲنِس نبِیَس گژھِ نہٕ تکلیٖف واتُن حضرت علی کرم اللہ تعالیٰ وجوٗ فرماوان مےٚ اگر دروازٕ اوس پٮ۪وان بَناوُن دروازٕ بہٕ اوسُس وَنان أمِس چھانَس یہِ نہِ دوٗر دروازٕ تَتہِ کَر ٹھُک ٹھُک تَتہِ أنۍزِ بَنٲیِتھ اَتہِ لٔگۍزِ ییٚتہِ کٔرۍزِ نہٕ ٹھُک ٹھُک کینٛہہ میٛٲنِس نبِیَس وٲتی کیٛاہ ییٚلہِ ژٕ ہٲے صُبح گژھکھ ژٕ گژھکھ کٔشیٖرِ ہُنٛد مُسلمان گژھُن ژےٚ گژھی تَتہِ روزُن حضرت امیٖر کبیٖر سٕنٛز تربیت یاد ژےٚ گژھی تَتہِ روزُن حضرت سُلطان عارفی سُنٛد اَدب یاد تَتہِ وٕچھکھ ژٕ شور کیٛاہ وٕچھکھ تَتہِ وٕچھُس ژٕ دَک دَک تَتہِ وٕچھ ژٕ فوٹوگرٛافی تَتہِ وٕچھ ژٕ شوٗٹِنٛگ تہٕ ہوٗٹِنٛگ تَتہِ وٕچھُس ژٕ نفر سون فون کھوٗلِتھ گَرٕ کَران فون اے کے بہٕ چھُس مےٚ روزَس پٮ۪ٹھ وٕچھو روزٕے پَتھ ہاے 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 ہے صُبح یہِ وٕچھکھ ژٕ تَتہِ لیکِن یہِ کٔرۍزِ نہٕ ژٕ یہِ وٕچھکھ تَتہِ یہِ کٔرۍزِ نہٕ ژٕ ژٕ کیٛاہ کَرَکھ ٹھیٖک کانٛہہ کَرِ غلط ژٕ آس مسجِد نبویَس منٛز اَدبہٕ سان اور پنٛنٮ۪ن اعمالَن کُن تھٲیزِ نظر وَدان وَدان ٲسۍ زِ
ہائے ہائے ام مین پیغمبرن صلی اللہ علیہ وسلم ام کورا میانہ موجوب طائفک مشکلات بیار برداشت جنگ احد جنگ بدر تورن برداشت ادے ووت مے نش کلم آج امس پیغمبر گھس مے ما ام سند سلطن لتمن کرم مے ما ام سند دین لتمن کرم بکم بت گھس اور ندام سان وز از مسجد مس مسجد من یس اتک اگر مکرو ٹائم آج نی تحیت المسجد پت ذرا قس کیا ذرا قس پرک اور تم پہ کر دعا کیا کر زی یتھ دعا کورس ثے پتہ یخ سہ وار وار لانہ مز دک دیزے نی شور کر زی نی اور واتک واتک نبی پاسن روز پاکس پہ آج اخ سوراخ تم پہ بیا سوراخ تک لکھت محمد الرسول ات برہ کریں گے زی کھڑا یہ تھے یقین میون پیغمبر میں اور وچھان میون پیغمبر میں اور میں یہ وجہ مے چھا وہ شکل بنمت نبی سی کن مے ما یہ کور وچھو سا آمد یور جذبہ ہت بون پنس پیغمبر ساری پن داستان لیکن تچ امت پور جمع گم تچ سو یوت کی تچ لچھ بد لوک چشین زیادہ سلام کرنس وکنس موقع کی تین وکنس کر سو گڈنی پھر لکڑ سلام سوئی سلام یوزن سے نماز من پران چھک سو پرز سلام السلام علیکا ایوہ النبی ورحمت اللہ وبرکاتہ یہ تو یہاں کیا برک السلام پڑھو بڑے بانس یہ تو یہ موقع آج یہ موقع زیادہ تکیاز نو تشین پتہ تھی کہیں تن پاک برو کن اچھی حضرت ابا بکر تس کر سلام السلام علیکہ یا ابا بکر صدیق یہ گھر پتہ لگ ابو بکر کس اس اتنی یہ عظمت پہ بیا قدم برو اچھی سیدنا عمر عمر کس السلام علیکہ یا عمر الفاروق یہ تھی سلامتگی کر اگر اتہ آسے پتہ تاچھ میں موقع بہ ونام تھی یہ سی عمر فاروق یہ سی عمر فاروق یہ زن سٹھا بوڑ توحید پرست اس شرک اس تمس پسند کی بدعت اس پسند کی یل زخمی گو مسجد نبوی یس من وہ گئی نا امیدی امیر مومنین گو یہ بچ نو امو نچو بلائت عبداللہ عبداللہ دلس من ارمان ون باب صب کیا ارمان دس تمنا بہ گا مرن پتہ نبی سن پائن تل دفن گھس کس کر تمنا لیکن سی آشا سن حجرا نیر ث گھس ماج آشا صدیقس تس ون عمر فاروق اجازت منگان اگر تم اجازت دن مے گھس دلک ارمان پور بہ گا کت دفن پائن حضرت عبداللہ آو نچو آو دوا دوا آشا صدیقس نش ات وچن آشا ودان ہک لگ مت ودان ودان یہ ودان امیر المومنین گو رحمت حق یہ مرن وول برا ام کر سنان موج بہ سنس امیر المومنین عمرن تمس یہ تمنا بہ گا نبی سن پائن تل دفن مے اجازت ماج ترو ووش ووش ونا ونا ونس یہ مے جائے پانس خطر تھم ولا یہ عمرس تمنا ولا مے دت عمرس کیا اجازت تم رٹ اجازت سی نو عمر فاروق عمر بالکل ونکس مرنس تیار بیٹ پٹ ہکان چھلت تھی نچو آو واپس واپس آو نچو عمرن وچ دورے نچو مام تیوس خوشی اس جذبہ لوکن تر مے تلو تھود مے تلو تھود کیا تین خبر ہتھ آو امس تڑپ دوپس گوبر کیا دوپس مبارک ماج دیت اجازت تھی گھو تتی تتی امس تمنا کم کر سی نا عمر ہے سب آج جائے کس امس عمرس تر سلام ہاں ہاں عمر سن اگر فضائل اسی پتہ یہ کس نفر اس ات یہ الگ مز بہرحال ثے کر سلام ترن وائن دراخ نبر لیکن اس زن عاشق پز پہ عاشق عاشق گو نا ہو کہ اس پنژہ درود پہ پہ لوکن تھی چھو درود پران کی بہت درود خان مے وون عاشق کس گو یہ سن زمان آس مسلسل کت پہ درود اس پہ اس عاشق آس تمس گوڑ اندر کی نار کیا گوڑنس تمس یہ آئی نا او تمنا ہت مجھے نبیس کیا ون حس بہ گھے وی دہ دہ یت کچھ بہ ون اس ترتیب ترتیب ونائی بہ ٹھیک پن ارمان پور لیکن یاد تھو حسما کچھ پانے کے لیے کچھ نہیں بہت کچھ کھونا پڑتا کچھ پانے کے لیے
اگر کہاں یش تتک انوارات برکات حاصل کریں حاضم تیل مان میری کت نن چائے سنجے نا زیادہ کی کت بریک فاسٹ سنجے نا زیادہ کی کھینس تو چینس سنجے نا زیادہ کہین تین بتہ سنجے نا زیادہ کی بتہ کھو اس عمر امن ثتی دہن کیا پی فرق ات پی فرق مکر زیادہ کھون چون مکر زیادہ آرام زیادہ ٹائم گزار اتیم کت مز مسجد مزے اس ات زیادہ ٹائم گزار تسے یہ موقع یہ سلام تو پن احوال ماننس اور اس نن چائے پہ روت اس ناڑے پھلس پہ روت اس بریک فاسٹ ڈنر تو پھلنس پہ روت اس بازن پہ روت ثکن تم برکات حاصل کرسما وہ کیا کرک آپ کو بہت کچھ چھوڑنا پڑے گا واریہ کی پی ثے یل تراؤن اد ہیکس تت کی حاصل ٹھیک چھس یہ کھون چون ترا یل تت وچ سہ کس موقع یت موقع پہ کم بر آس لیکن سہ ہیکن نبیس آرام سان سلام ثے لگی پانے پتہ کس ٹائم اصل ٹائم لیکن تراؤن ات کی نت کی کیا ثہ ونک بہ کھم چم تیت ہیک نک گھت برحال یخ سہ اخ ہپ لن ثے ہوت سلام کر وچ میون مشور سو یپ تھوڑا دور قبل سائڈ یت جائے گھس کھڑا ات دیوار پہ یت جائے ات دک دک ہور پکا لوگ یت جائے زیادہ دک دک گسان لیکن کر یل زن کم ٹائم یہ بر آس زیادہ یہ لگ تس پتہ اس زن قربانی بار گو کر سلام بی السلام علیکم السلام علیکم ایوہ النبی اور بی پجے تم صدا سلام یم دسمچ چھ حضرت امیر کبیر میر سید علی حمدان یاد چھ تم صدا سلام چھ حض یاد تلاز پار بڑ پار سو کین یہ تن متر سورے مزے خراب گم شاید بہرحال وہ یاد یس آس ٹھیک یاد آس نا یاد گھس کر یا اورا شریف نیچے ست اتنی پڑے تم صدا سلام کیا کرزے یتھے یہ صدا سلام پرکھ ات یزے کی اگریمنٹ کرت کیازے کیا کرت لوگ ونا مدینس مز کیا کرو ساروی کھت بوڑ کم مدینس مز اگریمنٹ کیا کرک بہ ون زر اگریمنٹ جلدی جلدی بہ ون زر اگریمنٹ کیا حسما کن چھو تھوا اگریمنٹ نمبر اکھ یتھے ز کھڑا گوک یت جائے ژے کیا پتہ میون پیغمبر بوزان میون پیغمبر کیا عقید ون عقید ڈلی اتی ون زی یا رسول اللہ یل محشر مودان آس لک آسن کر نفسی نفسی اولیاء تو پیغمبر تسن کر کیا اکی ذات آس کر امتی امتی کس اے میون پیغمبر تمس تین تمہ تم سندن فکر کی لت موڑ تمس آ می فکر یا رسول اللہ تس کر محشرس من یل میں رٹن یی پت ون کس مسلمان کس کافر بہ ون خدا صبا بہ مسلمان اگر خدا صبن ون چھک مسلمان گواہ کش گواہ بوجھ ثے گھس اگریمنٹ کر گواہ یا رسول اللہ تلس بہ پہ ثے برہ کلم اتی پر کلم اش دم کلم اشہد اللہ الہ الا اللہ واشہد ان محمد عبدہ ورسولہ یا رسول اللہ مے حض پورما یہ کلم امہ موجوب اگر قیام کے دہ ون مے معاشرس مہ ربن کت کلمس آن گواہ مے نز کہیں گواہ مین گواہی دی ایمان سوئی اگر ثے یہ مسئلہ حل کور ثہ کوتہ بوڑ گواہ کور کھڑا کھا طور پھر کیا کر سلام مطلب کیا گا سلام کر السلام علیکم ثو لوگن یہ گئے سلام مقصد آس کور تھا اگریمنٹ چھپ تھی کوتہ بوڑ مسئلہ کور چل یا رسول اللہ ہے محشر مودان تتہ آفتاب قریب عرقس من آسان لوگ پٹت تتہ آسان ساری پے پے کر تریش تریش آسان کر پھے پھے آسان کر تتہ بج سوئی یا رسول اللہ یس تھی پنہ کوثر تریش چن کیا چن کوثر چن تریش یا رسول اللہ مے ست کرو یہ مسلہ بہت زار پار کر منس کرزو تریش نش محروم کہ پنہ دست پاک سے چن زی کیا کیا کورس گوا مسلہ یہ گو سلام ہند مقصد بہت چھٹ چھٹ ونان یا رسول اللہ قیام کے دہ آکر من ان اعمال تول تہز آسو تس گرن امت فکر تہ دیو نو امت ترکر پہ اور یور گھس
یا رسول اللہ مین اعمال ین تو اللہ مے چھ پتہ مین اعمال چھ نہ تیت کی یہ ترگر پور گشن اور یور گسن کی یا رسول اللہ مینن اعمالن بروہ کنس بیجو تت مین اعمال گسن اور یور گسن کس کرت یا رسول اللہ بوڑ منزل آس پولیس رات آس کراس کرن تل چھس جہنم بچ جنت یا آس تلوار کھوت تیز اور وال کھوت زیل یہ پر کراس کرن آس مشکل تھی پنس امتس تین نگرانی کر یا رسول اللہ یل بہ تور آس پکان می نگرانی کر مے نس گھس نور اور ڈل کس کرت اگریمنٹ یہ کر مدینہ پاک اگر ام چیز حاصل کرت آک ہے سوا کورت تہ حج اگر ز یوت ہی گوک تتھی آک کیا پتہ کورت تم سند پٹ کم سند پٹ مے سمکیا وقت بتوس حج کرت آمت بہ آس شہر مے پروگرام نا ون جائے مے پروگرام ات گو ثیر اکس جائے مے بور شام مے بور تر اس بہس حمامس مس حج ون محل ولس تورچ ڈٹیل دس کیا ون بچے ساروی کھت عجیب چیز باسیا مے تتک تم قدین ژودہ شیت وری گئے تم تم گرین گمس ہوا ماجہ قدین اوتر ترام ٹھیک تھی قدین سن سن دہ نم اگریمنٹن کمن ٹھیک کیا ہوت تو لمپس وچن یا ٹھیک اور کس درواز وچ دروازن کیوں مے کرون کس دار وچ مے کو دارن کرون مے تم کرون یو زن مے مرن پتہ ام چیز کت روز فکر بہرحال کرو تھی یہ یوان ام چیز کرزو اورا شریف ازو پران درود ازو پران سلام ازو پران اتھے کن گزرن کس دہ تھی دہ دہ آن شاید کس دہ آن حج صبح کس دہ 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 وچھ ون حج صب بہت کر بی بہت کر بی کر بہن ٹائم ٹیبل بناو مے ون مے کچھ پانے کے لیے بہت کچھ کھونا پڑتا ثر ث بناو ٹائم ٹیبل پتہ وچ ٹھا خالی کن ٹھک بزی تیا بازس نژس ہیکت تیا نون چائے پارس ہیکت تیا ڈنر تو ہکرنس ہیکت تیا باقی چیز ہیکت حج صبح ٹائم ٹیبل ون نمبر اخ ثے گی نمن دہن دہن کھانا تقبیری اولا راون پانچ وقت نماز پرست کت مس مسجد اور کت جائے بوز حج صبح مسجد نبر کن بوڑ سہن لوگ سہنس من نماز پڑا کت پہ سہنس من اندر آسان جائے خالی اندر آسان جائے امام آسان کرو تو اندر تو اندر ام اندر آسن خطر تیار سہ ونک تک نفرو ٹور لج نماز پہ چیز ونان نفر ولا اندرا پڑھ نماز نمشنا ٹور ہم پاگل ہم کیا پاگل آو بیاکھ ام تہ لج ات نماز کس گئی ہم کیا پانچ چھنا پاگل کیا پاگل اندر کیا امام ونان تھی تم یہ تتہ وچھک غلط گسان تہ کرزے نا اندر ایزے اور اندر ایزے نا کہ حج صبح مے سا کرو یہ تی سدن بعد اس کرو کوشش اس کرو مسجد نبوی یس من نماز اور اس پرو گوڈنکن ترن صفن نماز کزن لیکن کس وا ترن صفن گوڈنکن جو کچھ کھو دے گا یس کی قربان کرے پریو حظ انشاء اللہ کن پت کی نہیں پریو تتہ ون ہو اتیا پر ونان چھک گژھ کیا گژھ چھ گو چھک پک گژھ نہ تتہ کی وزن گئے تو وزن موت موت کت موت نا یہ آج کشر تھومت نیاز مقدس بہ گسا واپسے واتن کیا گھن ہو تت اگر سرزمین نصیب گھس ام کھت بوڑ چیز ہے میونس نبی سن ہمسائگی کیا میونس نبی سن ہمسائگی اگر تتہ نصیب لکڑ کتھا کت پرو نماز کت جائے گوڈنکن صبن کرو کوشش پہ چلو نا کہین تین چھک پہ گھس نا تم پتہ یتہ نفل تو سنت تم روز پران سنت گو استی تہجد اشراق چاشت عوامین صلاۃ توبہ صلاۃ تسبیح یہ آسن تم پرو ان شاء اللہ بے کرو بیاکم ہر نماز برہ تتی اخ ساس درود اور ہر نماز پت اخ ساس درود کم از کم کم از کم یہ کوتا گو دہس دہ ساس دہن دہن کوتا گو زیادہ کھو یہ گو کم از کم زیادہ یہ تہ مرضی آس بی کرو بیاکم ہر نماز برہ اخ قرآن پار ہر نماز پت اخ پار قرآن ام کس گئے دہس دہ پار کزن دہن گو قرآن پاک مکمل ترین دہن گونس اگر دہن دہن روزو کوتا پار گئے تر قرآن تر پار
گٔے حظ ترٛےٚ قرآن تہٕ دَہ پَر، ترٛےٚ قرآن تہٕ کٔژ پَر گٔے نا مَسلہٕ. یہِ چھُ ٹایم ٹیبٕل بَران تَلہٕ، وٕچھُکھا ژٕ خٲلی اَتہِ چھُکھ خٲلی. اَکھ ترٛیِم ژوٗرِم کَتھ یہِ ہن، مسجد نبی چھِ سورُے مُقدس لیکِن کینٛژَن جایَن چھِ زیادٕ فضیٖلت. کینٛژَن جایَن چھِ اَکھ فضیٖلت چھِ تَتہِ یِہوٚے، گۄڈنِکٮ۪ن سفرَن گٔے ٲستی، تَتہِ چھِ اَکھ جاے روزِ پاکَس ییٚمہِ سایڈٕ، تَتھ چھِ أسۍ وَنان رِیاض الجنہ، رِیاض ال، اَتہِ کَرو کوٗشِش، اَتہِ پَرو نٮ۪ماز، اَتہِ پَرو قرآن، اَتہِ کَرو دُعا. لیکِن یہِ کَرِ سُے یُس زَن نُن چاے یَلہٕ ترٛایہِ، آرام یَلہٕ ترٛایہِ، ناٹہِ پھوٚر یَلہٕ، نَتہٕ لوٚگُس ہے ہُمۍ سٕنٛدۍ نیاے کَنہِ، ہے ہُمۍ کھیوٚو باے گۄڈٕ تہٕ مےٚ دیُتُن خبر کیٛاہ، سُہ ہیٚکہِ نہٕ یہِ حٲصِل کٔرِتھ کِہیٖنۍ تہِ نہٕ. یہِ چھِ بہرحال قۄربٲنی. رِیاض الجنتَس منٛز اَتہِ کَرِ عبادت، لیکِن یاد تھاوہے صبح یہِ تَتہِ وٕچھَکھ تہِ کٔرۍزِ نہٕ، یہِ ییٚتہِ بوزَکھ تَتہِ کیٛاہ چھِ. ژٕ پَر نَفَل تَتہِ لیکِن پٔرزِ نہٕ مَکروٗ ٹایمَس، کیٛاہ پٔرزِ نہٕ مَکروٗ ٹایم چھِ پانٛژھ، کٔژ چھِ آفتاب کھَسُن یی دُپہرُک ٹایم، بیٚیہِ آفتابُک لوسُن گٔے ترٛےٚ، بیٚیہِ فَجرٕ پَتہٕ ییٖتِس کالَس اِشراقُک ٹایم گژھِ اور دِگر پَتہٕ ییٚلہِ ییٖتِس کالَس آفتابہٕ، یِم پانٛژَن ٹایم یی نہٕ نَفَل پَرنہٕ. ژٕ وٕچھَکھ تَتہِ لُکھ پَران دِگر پَتہٕ تہِ، لُکھ پَران فَجرٕ پَتہٕ تہِ، لُکھ پَران آفتابہٕ کھَسَن یی تہِ نہٕ پَتہ چھَتا، یِمَن چھِنہٕ بِچارٮ۪ن پَتہ کینٛہہ. تَوَن مےٚ یہِ تَتہِ وٕچھَکھ تہِ کٔرۍزِ نہٕ کِہیٖنۍ تہٕ، مَکروٗ ٹایمَن پٔرۍزِ نٮ۪ماز. اورٕ چھِ کٲش وَنان اَکہِ دۄہ مےٚ حٲج صٲب، اوہ مُج صٲب آز حظ اوس موقعہٕ، مےٚ حظ پَرمَے 10-20 رقٕص خٲلی اوس، مےٚ کَر پوٚرُس یہِ میلہِ ٹایمہٕ، یہِ چھُ پوٗرٕ دِگرٕ پَتُک ٹایم، أمۍ کیٛاہ کوٚرمُت تۄرٕ، یِژھ گَن نہٕ جٲیِز پَرُن چھُ، اِسلیے یہِ وٕچھو تُہۍ. ترٛیِم کَتھ، أتھۍ رِیاض الجنتَس منٛز چھِ کینٛہہ تھَمب، یِتھی تھَمب، یِمَن تھَمبَن چھِ پَنٕنۍ پَنٕنۍ حیثیت، سُہ وَننہٕ بہٕ کِہیٖنۍ، مُختصر وَنہٕ بہٕ اَکہِ تھَمبُک حال تُہۍ، اَکہِ تھَمبُک حال. أکِس تھَمبَس چھِ ناو تَتہِ اُستوانَے ہَنانہ، کیٛاہ چھِ ناو اُستوانَے ہَنانہ، گوٚو سُہ تھَمب، سُہ مۄنٛڈ یُس زَن وَدان اوس، یُس زَن اَمیُک واقعہ چھِ بُخارِ منٛز تفصیٖلَن موٗجوٗد، اِشارٕ کَرٕ بہٕ. ییٚلہِ مسجِد نبوی بَنیٛاے صلی اللہ علیہ، یہِ بَنیٛاے معموٗری کھٔزٕر کُلٮ۪ن ہٕنٛز، آو چھَپَر ترٛاونہٕ، بیٚیہِ آیہِ تِم مٔنٛڈۍ اورٕ یورٕ لاگنہٕ، اَکھ مۄنٛڈ، مۄنٛڈ زٲنِو تُہۍ، لٔکرِ ٹُکرٕ آو تھاونہٕ، یہِ تہِ آیہِ. میون پیغمبر اوس اَتھ ڈَکھ دِوان، ییٚتہِ اوس خُطبہٕ پَران، کیٛاہ اوس پَران؟ اَکہِ دۄہ آیہِ اَکھ زَنان اَکھ، یا رسول اللہ مےٚ حظ چھِ چھانہٕ کوٹ اَکھ مُلٲزِم، اگر تُہۍ ؤنِو بہٕ بَناو تۄہہِ خٲطرٕ مٮ۪مبَر شریٖف، کیٛاہ بَنا تُہۍ چھُو تَتھ پٮ۪ٹھ بیٚہوان، تہِ ٲسِو خُطبہٕ دِوان خُطبَس، ٹھیٖک؟ أمۍ بَنوو خُطبہٕ، یہِ چھِ خیر بَنیوُن، أمۍ سوز حضرت نبی پاک، حضوٗرَن تُلنو ہُہ مۄنٛڈ تھوٚد، اَتہِ آیہِ کُس لاگُن چھُ، یُتھُے یہِ مۄنٛڈ تھوٚد تُلو، یہِ چھُ بُخارِ منٛز، یہِ لوٚگ وۄدٕ وۄدٕ کَرنہِ، یوٗت لوٚگ وۄدٕ پوٗرٕ مسجِد منٛز گوٚو شور، حضوٗر دٔلیٖل کیو، دٔلیٖل کیو، میٛٲنۍ پیغمبر آو تُلُن روٚٹُن نالہٕ مَتہِ، أمۍ کٔر خاموشی، أمۍ کَتھ پٮ۪ٹھ ووت، دوٚپُن ہاے بہٕ اوسُس نبیَس سۭتۍ پَنُن بدن رَلاوان، أزکہِ پٮ۪ٹھ گٔے نبی سٕنٛز جُدٲے، بہٕ چھُس اَتھ جُدایہِ پٮ۪ٹھ وۄدٕ خٲصما، أمۍ مۄنٛڈ ووت نبی سٕنٛز جُدٲیی پٮ۪ٹھ، ژےٚ ما یی وۄدُن تَتھ، یہِ وۄدُن کٔرزِ کھڑا، کیٛاہ کٔرزِ سُہ اُستوانَے ہَنانا ژھٲنٛڈ زِ تَتہِ کٔرزِ وۄدٕ وۄدٕ، دوٚپمَس رۄبا أمۍ مۄنٛڈ بوٗدا، مےٚ تہِ تا توفی، میون دِل تہِ گژھِ ہے نرم گژھُن، مےٚ گژھِ ہے دِلَس منٛز کیٛاہ گژھُن، یہِ عظمت گژھِ ہے چٲنۍ. بہرحال اَتہِ کٔرِو دُعا، تمہِ پَتہٕ چھُ بیٚیہِ تہِ کینٛہہ کامہِ، ژھٹرا بہٕ زیادَے گوٚو مَسلہٕ، کینٛہہ زِیارتَن گٔژھِو، زِیارتَن منٛز گوٚو یَپٲرۍ نیرَکھ ژٕ مسجِد، اَتہِ چھِ مزارِ باقٕے، نبی پاک سُنٛد خاندان چھِ دَفَن، اہلو عیال چھِ تَتہِ دَفَن، سانہِ اُمہات المومنیٖن چھِ تَتہِ دَفَن، ماجہِ سانہِ دَفَن، سیدا عثمانِ غنی چھِ دَفَن، 10,000 صحابہ چھِ دَفَن، اور گٔژھۍ یِمَن کٔرۍزِ سلام، کیٛاہ کٔرۍزِ فاتحہ پَرنہٕ خٲطرٕ گٔژھۍ کوٚت مزارِ باقٕے، تمہِ پَتہٕ گژھکھ ژٕ کُنہِ جایہِ گژھکھ یور گژھکھ ژٕ، مسجِد چھِ مسجِدِ قبلتین، تَتہِ ڈول قبلہٕ اورٕ یور، تَتھ چھِنہٕ تاریٖخ وَننٕچ ضوٚرَتھ کِہیٖنۍ، مسجِد چھِ قُبا، سُہ مسجِدِ قُبا یَتھ قُرآنَن ووٚن لمسجِد اُسس علی تقوا من اول یوم احق ان تقوم فیہ، زبردست تعریٖف آیہِ حدیٖث منٛز آو، یُتھ اَتھ مسجِد منٛز زٕ رکٕژ نماز پَتہٕ تَتھ چھِ اَکہِ عُمرُک ثواب، کوتاہ چھُس اَکہِ عُمرُک ثواب، تور گٔژھِ اور بَٹوار گٔژھِ، کیٛاہ گٔژھِ نبی پاس منٛز گژھان بَٹوار، تۄہہِ لارنو زٕ بَٹوار، کٔژ لارن زٕ بَٹوار گٔژھِ، تورٕ زٕ رکٕژ نمازٕ پٔرۍزِ، یِتھَے کَنان اُہُد پہاڑ گٔژھِ، سُہ چھُ اُہُد پہاڑ، ژےٚ کیٛاہ باسان پہاڑ،
سچ پہاڑ لیکن مین پیغمبر من احد جبل اوہ چھ پہاڑ لیکن کیا ون یحبنا ونحبه یہ پہاڑ چھ مسید محبت کرا کوس کرا پہاڑ کنا مس بوشس مسید محبت کرا انداز لگیو یین چت میں اتھے لیکن مین نبین ون اتھے کنا شاگ گچھن ات پہاڑ کے دام استال چھو تم 70 صحابہ شہید دفن یم زن احد اس من شہید آئے تچ بنامت مل مل کر جے نکی تد گئے جے تہ تاریخ پر جے اتی پر جے تد ودا ودا فاتح خدایا امو دیو زو منش ووت ایمان اگر ام زو دیوان منش وات ایمان ات کنا چ مقدس جائے زیارت تم گئے جو ام 10 دوہ گزرے جو کاف مست یہ گو مدینہ پاک کو تھوڑا بہت تذکر پاک بس برکو یہ گو مختچن مخت اچن ات یاد یما کی بڑ لطیف مزدار بوزو کس مدینہ پاک زیارت کیا چھ مزدار موضوع بہرحال یل سے وار کر نیارون چی وچی نیارون سے مکہ مکرمہ عمرہ کرنے خاطر دیشی گسن مکہ مکرمہ کیا لیکن نیرن بروش چی ہے سبا سے پنس پیغمبر اجازت مانگ کیا مانگن چی یا رسول اللہ بنیار اے دیکھ جے لاسٹ سلام یہ لاسٹ سلام کت کنا کرک اس گرن لائک چین ایمان پتہ چے شاو کس اوش وسا کے نا تے شیا دل پھٹ مت کی بے گجے کھڑا یا رسول اللہ السلام علیکم ایها النبی و رحمۃ اللہ و یا رسول اللہ بہ حضرات میں دیو اجازت مین ایگریمنٹ چوز یاد ہے ون حضرت میں گواہ پہ ساؤنڈ کلمس ون حضرت تریش دایت پریشان روز ون حضرت نامہ اعمال پریشان روز ون حضرت پولیس رات نش پریشان روز یا رسول اللہ بہ حض آس مین سلام اور واریہ ون میں سلام تہ سلام کر دے پو پیش جس گرن سے موقع ایسی اور اتی ون جے تو یزن قران ون اے اللہ من قران کرف یا رسول اللہ بہ خدا معافی منگان مین تگان منگ کہ تلس ث منگ تو مینس خدا مان خطر معافی اور یل سہ مام خدا ونک نبی ونک نبی منگی چان خطر معافی ام کھت بڑ معافی کرن وول چیز یہ ون قرآن ولو انہم یظلموا انفسهم جاؤوک فاستغفر اللہ واستغفر اللہ رسول لوجد اللہ تواب رحیما آج اگر گسک یا رسول اللہ مینس خدا مان تو مین گنان کرے اف انشاءاللہ رب گری کیا چھ ات نیرک سہ کت کان نیرک کت کنا نیرک خی صبح نیر زی من زنان پتہ ہر ام بوجن یس گرن اس گر کور کڑان ورو گر کور کڑان کیا ورو یل نیران یہ کت کن نیران اکہ طرف امس خوشی بیک طرف ودن خوشی شس مش گر آباد مش گر آباد کر خوشی لیکن بیک طرف غم مول جدا موج جدا بوج جدا ٹھیک امس لگا پتہ مے خوشی زیادہ کن مش اوش یہ خوشی ہند اوش یہ کن ہو چیز اتنے کن گھر چیت آن اوش اکہ طرف خوشی مے خانہ کعبہ گسان بی طرف غم نبی سن جدائی نبی سن یہ وجہ ہے سبا منڈ ووت منڈ ووت نبی سن جدائی پہ چکا ووت کن زنان تن تیت سلام پیش لیکن زنان کا الگ ٹائم مردن برہ کن پکن یپ زنان پت کن پکن اور مین ماجن بین کورن ون بہ گزارش ساروی کھت زیادہ شور چھ زنان تلان تیت کس تلان زنان بہ کر پن کورن ماجن کشن اس با ادب تیت تلزو نا مہربانی کر شور خاموشی سان گئی زو اور منگ منگ ان زنان یہ منگن تگا تشن تگا منگن مردن نام چھ لاگن خدا اس آز تراؤن خدا پن گنہان کرنا کیا برحال دروت آخری سلام کرت وچھو تہ تیاری کریں مکہ گھن خاطر اور مکہ گھن خاطر تھی عمرہ گنڈو احرام گنڈو کیا گنڈو احرام گنڈو احرام پتہ ہوں تھی مکہ گھر بارڈر پراس کراس کر احرام ناؤ پانچن چیزن کزن ہم گزرا بہت پتہ پرسما بہت تھی کزن چیزن ناؤ پانچن بہ تلان کال حج ستن مت ستن کی سر چھو نا بوزان کزن چیزن ناؤ احرام نمبر اک سران کر اصل پہ نم پم تلو نم گونس کرو صاف نم کم یت زیر زیر کریں وہ کھین تین کسوال کرو صاف باقی زائد آس کرو صاف سورے کر ان شاء اللہ اصل پہ کرو سران کزن چیزن ناؤ احرام نمبر اک سران مرد تو زنان تہ نمبر ز احرام چہ ز پچ احرام چہ احرام چہ ز پچ مرد کڑ سری پلو نیبر انڈر ویٹ انڈر شرٹ کوسو بند موزہ سوری بوٹ بوٹ ٹوپ
أمس لاگن صرف کفن زپچ کفن بوان کفن زپچ زنان ہیک پرات کا پل لگ ہا کچ کڈت می ون کچ نو کڈت کچ پش دے نبر یہ کو مار زنان ہیک نمنے پلو لگ کم پلو تمے چھ الگ سے چیزا کو چیز گئی نمبر اخ سران نمبر ز احرام پچ ز نمبر ترے زرکس نماز زرکس اوم چ سنت نمبر ژور نیت نمبر ژور اور نمبر پانچ تلبیہ نمبر پانچ کزن چیز نا احرام گزر نمبر اخ سران نمبر ز نمبر ترے کوشنا تھا نمبر ترے نماز ذرا قس نمبر ژور نیت نمبر پانچ طالبیہ بے ون بائک پھر نمبر اخ سران نمبر ز احرام چہ زپچ نمبر ترے نماز ذرا قس نمبر ژور نمبر پانچ طالبیہ امن پانچ یل کام پن اد بناو محرم اد بنائے وہ ہیکہ میقات بروہ پکت وہ ہیکہ میقات بروہ یہ بہ کر بہ اک بیان نمبر اخ سران کر یہ تگیا کن بہ ہو اگر نا تگہ بس کن جائیں بوزس بوزس مزہ کر یہ تگہ نہ کر پن سران حس کر آرام سے کر پور صفائی کرو مغلو یہ تھوڑا پھر نمبر سے کیا ون میں احرام احرام تگو کنون ہاں کچھ احرام آنو جلدی دسو یور نرم پٹ کن دن ہاں نہ نہ اچھا یہ کہ یہ پٹ تھے یہ گڑھ مشکل قشر سے یہ پریشان ہائے ہائے بہ ونو تہ تیوت چیز تھی گھو پریشان قشر گشر چالاک یہ دان دان لو گنان تل انگریز تین مترا سا ہاں اہس کرنج بور آب کت اہس تگنا احرام گنڈن تھی مے کر فکر فکر کہین تھی کھوژن تمو حج حج کمو والو ہمو حج خدا والو بہ ہمو تھی کتنا گڑو احرام یہ حض یہ بسم اللہ یہ ترو یپس لیکن اچھا گھر ٹرائی کریں کیا کریں گے ٹرائی یت کرو نم پچ ز برابر کم پچ ز کر برابر گئے برابر وچو گئے برابر نم ٹھیک وچ تو پک تو یت جائے یت جائے کر دو کن جائے مچھ مز رچ مچھ یہ مٹھ یہ ٹھیک یت جائے تھی مٹھ باس کس کوتاہ موٹ ذیل دی گنڈ کس گئے دس پہ بیا کس گئے ز دس پہ دہ ترہ بیما گھس یلو یہ گو یپ جمع کر کس ات کن کر تو جمع ات کنان تو بھر تو یت مز یت مز اور یہ کھلو ہور پانس تاکہ گوڑ بن گھس نا یہ مشکل چھا ہو تگہ نو تہ کس یہ حج ول ہاو تہ تگہ نو یہ کر یہ سہل چھا بی ما ہاو بہ یہ یہ پچہ زم کرو برابر کروک نمن یہ کس گئے برابر یتھ یہ برابر گئے یور پکان پکان رچو کن جائیں مچھ مز یا جی پن پان یہ یہ جائے مٹھ ٹھیک ٹھیک دمو گنڈ حس یہ دس گنڈ پہ دمو بیا گنڈ گئے ز یہ کرو جمع کس یہ کرو جمع ات کن یہ بھرو کت مس یہ چل نیرت آسان بیلٹ پیلٹ تھی ضرورت گنڈ اس ٹھیک ضرورت تھی کھین تہ وچو تہ روپیے بری باقی پی تم ہوں یت مرت کت مس یہ ڈوب اتھ کت مس ہکو نا بھرت یہ یزار ڈوبس بنا وچہ مز یت مز کیا وات ریال دہ واتن ہیکس گھت گو مس وچو یہ ہوں تھی یہ سہل یہ تیوت بوڑ یہ ترو اس پت کن پھیکن پہ اتنا دس ولان ٹھیک وچ یہ طریقہ اکھ گو بہار ہند طریقہ یت کن بیا گو مسلمان ہند طریقہ گو کت کن یہ سہل کن آسان گوز مسلہ چلیے گا
تو احرام کزن چیزن چھ ناو پانچ نمبر اخ نمبر ز اور لیکن ہم چھ ساری پلو نیبر کڑت کمی کان انڈر شرٹ چھن انڈر ویئر چھن اور کچھ کچھ چھن دراز چھن موز چھن زنان لاگن نمائی پلو یم لاگان زنان ہیک انڈر شرٹ تہ لگت انڈر ویئر تہ لگت بن تہ لگت اور کچھ لگت موز تہ لگت فلیٹ تہ لگت صرف تمس اکوئی بتھس پیٹھ گژھن تس پیون بتھس پیٹھ گژھن پیون لیکن ہپر پرد تہ ضروری ہپر پرد تہ تمس یوت بتھ یل تاون یوتا وضوس مس چھلن ضروری البتہ بتھس پیٹھ گژھن پیون کی توے ونان زنان خطر تہن پک کیا پک لگو کلس ام پٹ ترو تو پن کیف کیا ترو کیف کیف یل ترو بتھس پیٹھ پیو کہین اور پرد تہ روز برابر پرد روز پرد ضروری سان زنان خطر چھ بہتر پن پھرن ہت گھن کیا گھن دور تر فکری قشر کیا قشر تر کم سر فکر پھرن سی ارا تورا پھر ہاں بہرحال احرام کزن چیز ناو نمبر اخ سران نمبر ز نمبر ترے ذرا ام چھ سنت کان تہ سور پریو مرد تہ پار زنان تہ پار اور تم پتہ نیت نیت چھ کرن خدایا بس عمرچ اراد کر کمک یہ کرن آسان بے کرم قبول اللہم انی ارید العمرۃ فیسر حالی وتقبلا منی خدایا بس عمرچ نیت کی کرن آسان تہ یہ ون ضرور آسان کرن پنس علم پہ کرزے نا بروس پنہ تگن گری پہ کرزے نا بروس پنس صحت پہ کرزے نا بروس پنس طاقت پہ کرزے نا بروس پن روپین پہ کرزے نا بروس بروس کر صرف حضرت اس یوتا نرمی سان پکہ تیوتھ رب سن مدد یوتھ یوتھ غرور ہیت پک تیوت پھٹس تیوتھ یات یوتھ غرور ہیت پک سہ کیا پٹ اس نرمی کر سہ کیا بس اخ واقعہ ونان پن اک حجک واقعہ یہ لگے تھی ضرورت حجس من ساروی کھت مشکل کم دہمی تاریخ شیطانس کندی ساروی کھت مشکل کم کچھ شیطانس کیا دی کم دے اے لوک سمندر اس پکان لوک سمندر حبت گا بس پکان مے علماء ست بی احرام چھ گنڈت اتس گو کہتے جم گٹ ات گو کہتے جم گڑ گو جم گڑ لوک گسان اس تک گئی جم گٹنس مز کیا اس دب کنس ما کی نقصان ووت مدد ما ہیکو کنس کرت اس ما کرو کنس کیا مدد تک مدد چھ کرو لیکن یتھے اوکر پکاش اور چھ لوک یوان واپس اسا اسا اور چھ لوک یوان واپس فکر چھن تران پی جم گٹ تہ اسا اسا کیا چھ برحال اس تہ از وے تہ از وچھان جم گٹ زبردست مے تہ آو اسو مے تہ آو اتہ از وچھ اس عجیب غریب چیزا سو اخ احرامس من پکان سو ڈوڑ فٹ نفر کس لوکوٹ عمر زیٹ لیکن کم چھٹس کھوتہ لوکٹ کوتا سوٹ یوتھ نفر احرام گنڈت یہ کت وات اور یہ کت وات حبشی عید یہ کیا پک بچو امس اس وچان سمس اسا اس امس وچان لیکن اندر کر مس جذبہ اندر کر مس شوق یہ شوق سان پکان بر بہرحال درائے بہ اس تہ کرو اسہ ہوت نیرن اچانک آو پولیس پولیس دن تک جم گڑ گھن پولیس والا ات ما گو کی حادثہ پس تم یل آئے ات ومو تہ کس یہ ڈوڑ فٹ امن تہ آو اسن امن تہ آو اسن دوپک چلو حادثہ پہ چھ خوش بشور پکان پن نتن تمس ما پتہ مش لوک اسان ہائے ہے اسن گھس نا کنس ہو اسن گھس نا کی آدم بستر من سر خبر کس آ چان کھت میان کھت کیا پولیس وول درائے ام پولیس وول پھر اچانک واپس اخ پولیس وول آ ات کن پکان پکان تلن یہ ڈوڑ بوڑ تھول برن پھکس پہ کیا بیرن ہم کھت بہتر کہیں کم دس درت امی کیاز امس آسے اندر کن دلس مز ارمان امس آسے نرمی ام آسے ربا ربا آسان کن باش لوکٹ بنا ہک تور وات اگر سے یہ نرمی تھاوک دعا تھا خدا گوا غبی فرشت وسن چانہ خطر کیا کرنے خطر لیکن اگر ژے تگن گری پہ کورت یہ چلی نا بہرحال نمبر ترے کیا کریں ثور نیت نیت کیا کر تو اللہ انی ارید العمر خدا بس عمر کران یہ کر آسان تو قبول گوا مسئلہ پانچم چیز کرن اس تلبیہ کیا پڑھ اس تلبیہ چھو یاد ہاں کہ سہ یاد تھی تھی کورمت تھی
اِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ. تلبیہ کرو یاد, امام صاحب رٹون پرون حج رٹون بہو تلبیہ کرو یاد, ساروی کھت بڑ عبادت تلبیہ. تلبیہ چھ پرون, یہ چھ پرون پانچن شہرن مز کزن مز پانچن شہر ژورن شہرن مز کزن مز ژورن شہرن مز پرون تلبیہ اور پرون چھ بڑ بڑ کیا پرون چھ بڑ بڑ چھ پرون بہ وچھ یت کس پر بڑ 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 چھ یوت پرون ٹینڈن پیٹھ چھ کھالن شاہ کت بڑن کرک گژھ گژھن پورہ گامس کیا تین دلیلہ چھائی تلبیہ پر بہ اک پھر تھی بوجھو تھی رلزن مے ست آواز اچھنا تال رلارو سی عادت پہ پان تگان پرن کی بہ پار گڈ تھی بوجھو پہ پریو تھی لیکن کرو کدن شہر من ثور من اور بہ کیا پریو بڑ یس نا گھن ست پری اللہ تعالیٰ واتن یس نا گھن فی الحال اللہ تعالیٰ واتن ان شاء اللہ سارے امی نیت بہم بوزن خطر تلبیہ بوجھ بر تلبیہ لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک کشا کر میں بچھ دوستوں کو بیان کران کران تو خود میں زیادہ شاہ کتم نا تو چھ ام واز پر میں تھے تل حس پر تو وہ بڑے مہانس نہ نہ زوا تیوت کہین بہت ونان پہ تھی پہ چھنا گھا مین کت گوبئی ین پہ یہ بوائلر کوکر آئے اس دراو زوئی تھی کھیو نمن دہن کاشر کوکر ٹھنڈ ٹھنڈ ات یو کیا زو بن بڑ پہ بڑ پرا پرا گھو ہرو یہ مغلے ہو یہ پڑھو تھی بڑ یہ ام موجوب حدیث مز آو حضور علیہ السلام یل پکان صاحب صاحب ہیت صاحب صاحب پران تلبیہ وار وار جبریلا یا رسول اللہ خدا صاحب ونان امن ون بڑ پران تلبیہ کیا پران بڑ پہ وظیفہ تک پڑھ بہرحال کزن چیز ناؤ نمبر اکھ سران نمبر ز نمبر ترے نماز زرک نمبر ژور نمبر پانچ یل ام پانچ چیز کرو تھی بنو محرم وہ ہوں تھی نم تلت وہ ہوں تھی خوشبو لگت وہ ہوں تھی مسک ست وغیرہ وغیرہ امن چیزن تھی پابندی امن چیز تھی کیا وہ ہوں مرد کل بند کر مرد ہوں بت بند کر زنان ہوں بتس پہ کھانا چیز ترت کھین تین وچو ام پانچ چیز کت کرو تھی تھی مدینہ پاک ونکس کت تھی ام پانچ چیز ہوں تھی ہوٹلس مز تک ام پانچ پریو تھی بتھ میقات تک ونان مسجد ذو الحلیفہ تر مز ہوں کر تر مجھ ہوں تھی پانچ چیز لیکن بہ دم مشور اخ تھی کرو زیز ہوٹلس مز اور تر چیز کرو مسجد مز مسجد ذو الحلیفہ میقات سران کرو تھی ہوٹلس پہ احرام گنڈو تھی ہوٹلس پہ احرام گنڈو تھی تاکہ سامان گھس پیک پہ نیرو تھی کھسو گاڑی پانچ کلو میٹر بتھ واتو تک مسجد ذو الحلیفہ تت پریو تھی زرکز نماز تت پریو تھی کس نیت اور بیہ کیا کرو تھی یہ گھر تھی آسان نت جائز سرے کام کت ہوں کر ڈیرس پہ تھی اور سرے کام کت کرو تھی لیکن یت مجھے ضرورت سہولت گسان زر ہت تر کرو کیا یل زرکز پریو تھی ون چھو محرم تھی کہ توے گھس کل بند آسن کلس پہ کھالو احرام یا ٹوپ یتھے تلبیہ پور وہ کرو کل یل کل کرو اس کیا تو بہرحال کرو ام پانچ چیز کرنا پہ چھو تھی پکن واتن مکہ مکرمہ
کیا چھ واتن مکہ مکرمہ تل بھی اچھ جاری تھون جاری جاری یس کال تھی وتی حجر اسود نش یس کال تھی وتی کوت حجر مکہ پٹھ یل تھی نیرو وارکار گاڑی مز زمان پٹھ تلبیہ یہ تلبیہ گس بند گسن اگر تھکیو کلمہ پریو چورم کلم پانچم کلم تریم کلم اور پانچم کلم استغفار یت پرو درو شریف پرو یہ تھی پریو لیکن خاموش گس روزن اڑ ونان کس گاڑی اچھ ہندوستان شکرس لد چیز گاڑی ژکیو ات کر ثلا کت کن پن تلبیہ پر کت پر تلبیہ ثم آسان ات چیزس مدینہ پہ مکہ واتن واتان مقدس جائے مز مقدس جائے تم کر بیان کی تک ٹائم بہرحال کمے اس وات سپوز اس وات مکہ مکرمہ کت وات زبان پہ تلبیہ احرام گڑت یتھے تم مکہ مکرمہ وات گھو تھی ہوٹلس مز ہوٹلس مز گھو بی فریش تھی ہوٹل انتظام نمبر وچو بیڈ نمبر کس کس فلور کس پور تک بہت تھی اگر تھی بوش آپ لگ بت ہوں کھیت اگر تھی نندر آپ کریں نندر کرو لیکن نندر کران گھنٹہ کلس پہ تو بتس پہ پیون کھانا چیز کھین تین یہ احرام اگر تھی کھانا اس میں سران کرو سران دے کرت پریشانی چھ لیکن مل تلو نی مل آئی گڑ صابن تر استعمال کھین تین یہ گھت غرض میون فرش گھو تھی کیا گھو فرش گھت نیرو تھی وارکار اور واتن تھی خانہ کعبہ واتن تھی خانے لیکن تلبیہ پران پران زنان پران تلبیہ وار وار مرد پران تلبیہ بیٹ اور یاد تھو مدینہ اس سہل مکس مجھ لک زبردست ازدحام تت کچھ خطر آسان اور یور راو کیا آسان اس لیے تھو سو کور لگت کس کور کس کور اسا یہ دیوان حج کمیٹی دیوان بی تھو ہوٹل کارڈ یا ڈوبس مز کت مز ڈوبس مز اسا ڈوب تھو مے تو ڈوب ڈوب زنو تھی کیا ونان گیارہ گیارہس مز تھو تو رپی کیا تھو ات مز کس ہوٹل کارڈ تریم چیز دہ وہ ریال تھو کیا تھو دہ وہ ریال تھو تک بچھو مس کس باقی زیادہ تلن ضرورت کھین تھی درو تھی زنان موہن لگ یہ کس کور مرد گھس لاگن تاز یہ ونان ہے بہ کت راو سہ راوق نی خدا نہ کھتہ ایکسیڈنٹ گو ٹھے کو ٹھنڈی ہیکنا زنانہ دیزو ضرور یہ کور ست بونو تھی واقعہ اک بہ دراس اکہ دہ اتس خانہ کعبہ نماز پھر صبح ات وچ مے زنان کشر پھیرن لگت مے دوم گھر کشر آس لیکن ام ودان خون باران ہاور خون باران بہرحال بہ گوس مس خری چھو دوم رات درائے اس اکہ گیٹ مرد درائے بی گیٹ رات پہ اس پتہ لگان مردن ہند مے تھی کت دب خبر شوپین پلوامہ کتن جائے ون تو مس یہ تھی ہوٹل پر تھی کہین پتہ مے سہ کور دن کہین کارڈ تو کہین بہ کیا بن اہم یتن لوکن مز مے کور پلسو ولس سال شر تھی مجھے شر دن مس نم واتن امو دب نا اس امس گھو نا کہین یل تو تیل سوچ بہرحال مے دب بہت امو پلس ولس اون مے سہ خدم حجاج خدم حجاج اون بہ مے تر واتن یہ ذمہ داری امس ام ریش کوس دن امس گھو اس مے دپ مے چھ بہ کت واتن تور برحال دن یل زو ونو بلائے لگ کیا مے دشر رگ آئے بہت خدا گوا اکس بلڈنگ کھسان بیس بلڈنگ وسان پتہ لگان تھوکس وسط آس بہ ان بہ قبر ٹھان بل آخر رٹ مے کور مے ٹوک ٹوک دوپک یت کمرس مجھ اتک لک یہ گام کیا تھی وون ساس بت مے حج صاحب خری چھو اہن کسو مس بہ مولوی صاحب اخ مے سما زنانہ رائے مز کہ اہن زن تو کور رو مجھے مے یہ کیا اس تم بہرحال سا یہ ام کور شروع لکھ لکھ اللہ بنا کمن مے وون پہ امس کت امس حج صاحب حج صبا زبان کر محفوظ کر مے ثوپن صلح مس حج صبا یہ کور کیا امس امس دیزے یہ کور امس دیزے کیا کور کمس یہ لگے نا آسان سان دپن ہے مول صبا امام صبح ٹھیک پتہ مین زنان کس اگر بہ امس یہ کور دما یہ سن یہ کرس راو رت کیا سن کرس کیا راو رت تورہ پھر مطلب کیا گو زنان رین کور گھن راو ون اس کما کرو امن تھو چیز لگ کن سات چھٹا اور یور کن سات کیا اور یور چھٹان یہ کور ہیکی کارڈ ہیکی کن جائے وات بہرحال ترو درو وہ درو تھی مکہ پہ ڈیر پہ کت گھن تھی
عمر وچھ اصل بات بوز اصل بات تہ نیرن تلبیہ پران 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 وتو تھی خانہ کعب مسجد مز کیا وتو تھی مسجد مز تہ نظر ژھانڈان ژھانڈان خدا سند گھر کت واہ خدا سند گھر آج رحمت رحمت بس کت خیسما یہ خدا سند گھر کس یل سہ لوکٹ شر اسکی پزے یاد باب اسم تلان اونگہ تھپ کرت ولا گوبر ولا مسجد گسو اتی اس مول نچو مول ونان کر نیت اقتدیت بهذا الامام متوجہا الى جهة الكعبة نیت کت کو کر بت کعبہ خیسما عمر اسک ون ای آج نئے ربن توفیق آج وچ پن اچھو سی خانے چان کت خوش نصیب کت چان کت خوش نصیب کس اس لیے تڑپا تڑپا اس طرح صاف یتھ نظر پی خانہ کعبہ نش سن علما رک اتنی کر دعا یہ گڈن نظر اس گن گھنے دعا دنیا تہ مانگ اخرت تہ مانگ اخرت مند زیادہ پانس لیکن اتنے گھن کٹ برابر آن چالکی سان گھ دعا منگو کیا گھس منگو بہ ون بہ کیا چالکی کرو تھی کیا دعا منگا کتا منگا یہ یاد روز تھی ہوش ڈالان چتے چالکی کیا کر چالکی ون بہ کیا کرو دپان اخ بزرگ اس کیا اس امس آئے پانچ نفر پانچو نفرو وون اس کرنا امس ات بزرگ ست کیا دعا بزرگ دوں تھی کت آمت دس دعا خر دس صرف اکے اکے دعا ون زیادہ نا ون ون سوری ران دے اخ اخ دعا زیادہ نا ووت اخ یہ سہ کیا سی پیر صاحب کر دعا مین بچ کی مے سوچ رب العالمین بچ پیرن کور ربا مے سوز کیا بچ آو یہ سہ کیا سی ہے مے حس بچ بچس چھم بچ ث کر میان خطر دعا رب سز بچس بچ کور امس امس خطر دعا نمس ونک ث کیا دلیل ہے دم اس دہائی ٹیٹ چائے چوان ربس گھس دودا سوز دود برکا تھا کرون مے دود برکا تھا کس گئی تری ثور ونس ث کیا دلیل ہے بہ غربت شکست اللہ تعالیٰ دعا کر بت برا خوج کسو کرنے دعا پیرن کر ثور وچو یہ بہت یہ شارک بہت کس شارکن گٹ آ تیز بانس یہ پزم دس ون ث کیا شارک دس میان خطر کر اکوئی اکوئی دس کر دعا خدا صب خدا صبس منگ میان خطر بہ گا نو پنو اچھو ست کیا گا پنو اچھو ست وچن پن زندگی من شرین ہند شر شرین ہند شر سن سندس بانس من سن سندس چمچہ ست دود بت کھا دود بت کھا ام تہ مونگ اکوئی دعا لیکن رٹن کت ات منا گٹ گھن آتی کیا گھن وہ کیا گٹ ات کر اے ربا بہ منگے اکوئی دعا کیا منگے بہ یہ بہ ازکے پہ منگے سہ کر قبول یہ بہ ازکے پہ منگے سہ کر کیا اگر یہ دعا گو قبول سہ کیا بنیا کنس گئی نا پانس اتن مس اس لیے دعا منگ ز دنیا تو آخرت بہرحال یتھ دعا منگو خیس بہ پکس وچی ثے واتن حجر اسود نش کت واتن حجر اسود بوجھ تو یہ کون ات ونان یہ جنوب مشرق کون کس جنوب مشرق جنوب مشرق کون کس تیت یہ مسجد کس جنوب مشرق تہ اہن وہ کس جنوب مشرق کون کس کنم ثور کون مس اکہ ہوگا کس ام سائڈ تہ کس حجر حجر آجے وات اگر نا جنوب مشرق لوگ ات کی تیلہ نیچ لائٹ آ نیچ روڈ ات لگ اپری سے وات اگر نا یہ لوگ ات کی تیلہ لوگ کر ات کن استعلام موئی کر پکا برکن ادے ثے وات یم درواز از تم دراز اگر باب السلام کی ات بہتر اگر نا کن درواز واتن چی کت حجر حجر اسود یتھ وات ہے سبا یہ کون حجر اسود یم سائڈ بے اخ قدم یوکن اخ قدم یہ نی یہ برابر اخ قدم یوکن یت جائے یہ کس کن تی جائے کن تی جائے ات برابر ات کر ترے کان کس کان پتہ یل یت برابر گسک اخ قدم یوکن اتنی کر ترے کان ترے ترے کس گئے شے کان کر کت جائے ترے یور کن ترے برابر ترے یل ات برابر گسک نمبر اخ کم ساخ اور تلبیہ پراو تلبیہ کرے سے مدینہ شروع حجر اسود نش وادک تلبیہ کر بند نمبر اخ کم کیا گئے تلبیہ بند ات کر یوکن نمبر زتبا اجتبا کر نر کڑک نبر کم سن ہت پہ لڑائی کرنے خطرہ کت پہ ڈیر پہ نا یہ کت نر کڑ نبر
کٔژ گٔے زٕ نمبر ترٛےٚ ژٕ کَرَکھ نیت بیٚیہِ بہٕ چھُس کَران عُمرُک طواف بہٕ چھُس کَران عُمرُک کٔژ کامہِ گٔے نمبر اَکھ تلبیا بنٛد نمبر زٕ نٔر کَڑان نٮ۪بر نمبر ترٛےٚ طواف عُمرٕچ طوافٕچ کیٛاہ کَرو گٔیَس یُتھُے وۄنۍ تِم ترٛےٚ گٔے پَتہٕ گژھٕ بِلکُل یَتھ برابر بہٕ چھُس چون سیٖنہٕ چون بُتھ چون کھۄر خانہ کعبَس کُن برابر حجرَس منٛز کُن کُنہِ تہِ جایہِ اَتھ صدرَس منٛز اَتھ جایہِ کَرَکھ ترٛےٚ کامہِ نمبر اَکھ تقبیٖر نمبر اَکھ بِسمہِ اللہ اللہ کَنَن کُن اَتھ تُلُن برابر بِسمہِ اللہ اللہ نمبر اَکھ نمبر زٕ اِستِلام اِسلام گوٚو حجرِ اسودَس کُن کَرَکھ اَتھ زَن چھُکھ ژٕ بوس کَران حجرِ اسودَس پَتہٕ کٔرۍ ژےٚ أتھۍ بوس کٔژ گٔے زٕ نمبر ترٛےٚ ژٕ گٔے ٹٔرٕن ٹٔرٕن مطلب ییٚتہِ بہٕ کَرَکھ ژٕ کھۄر یوکُن کھۄر کوٚرَکھ اوکُن بہٕ چھُس چٲنۍ پھِک کوکُن حجرِ اسودَس کٔژ کامہِ کیٛاہ جے ترٛےٚ نمبر اَکھ تقبیٖر نمبر زٕ اِستِلام نمبر ترٛےٚ ٹٔرٕن نمبر ترٛےٚ ٹٔرٕن مطلب گوٚو کھۄر کَرَکھ اوکُن أسۍ یوکُن گژھن پھِک گژھن اَسہِ یوکُن تقبیٖر گوٚو برابر یہِ اللہ اکبر اِسلام گوٚو یِتھ کٔنۍ سیٖنَس کُن کَرُن اور حجرِ اسود کُن ہاوو پَتہٕ کَرو یَتھ بوس ٹٔرٕن دِمو ییٚتہِ أسۍ سٲنۍ حٲج چھِ گژھان ییٚتہِ پٮ۪ٹھ پَکان ییٚتہِ اَتہِ دِوان ییٚتہِ ٹٔرٕن یہِ چھُ گُناہ تِکیٛازِ ییٚتہِ پٮ۪ٹھ چھِ طواف شروٗع کَتہِ پٮ۪ٹھ حجرِ ییٚتہِ دِمو ٹٔرٕن پَکو أسۍ ٹھیٖک بہٕ کٔژ کامہِ گٔے کُل شےٚ یَتھ جایہِ گٔے نِم سَزرٕ ترٛےٚ نمبر اَکھ تلبیا بنٛد نمبر زٕ نٔر کَڑٕنۍ نٮ۪بر نمبر ترٛےٚ تٔمِس کَرو نِتھ عُمرِ طوافٕچ پَتہٕ ییٚلہِ یوکُن پَکو أسۍ بہٕ چھُ اَتھ کُن پٔرا أسۍ نمبر اَکھ تقبیٖر نمبر زٕ اِستِلام نمبر ترٛےٚ ٹٔرٕن اِستِلام گژھن نَو یہِ تقبیٖر علاوٕ گژھن اِستِلام کٔژ نَو گژھن أسۍ درٛوو تُہۍ وارٕ کَرُن وٕچھِو تۄہہِ کَرُن کُس طواف کَرُن شروٗع اَتھ منٛز کیٛاہ ترٛٮ۪ن چَکَن تھوڑا سا رَمَل پانَس کَکُن درٛوو تُہۍ زَنان پَکان وارٕ وارَے مَردٕ پَکان ترٛٮ۪ن چَکَن تھوڑا تیز پَکان پَکان وٲتِو تُہۍ بیٚیہِ وٲتِو حجرِ اسودَس کُن حجرِ گوٚو اَکھ چَکَر مُکمل لیکِن بیٚیہِ کٔرِو اِستِلام بِسمہِ اللہ اللہ بِسمہِ اللہ اللہ تو ہُتہِ پٮ۪ٹھ درٛوو تُہۍ وٲتِو کَتھ جایہِ یاد تھٲیِو یُتھُے تۄہہِ ٹٔرٕن دِتُو وۄنۍ گژھِ نہٕ تُہُنٛد بُتھ تُہُنٛد کھۄر تُہُنٛد سیٖن خانہ کعبَس کُن گژھُن کینٛہہ اور خانہ کعبَس کُن وٕچھُن تہِ چھُنہٕ جٲیِز وۄنۍ ہاں ییٚلہِ تُہۍ وۄنۍ اِستِلام بیٚیہِ کٔرِو دوٚیِم اِستِلام وۄنۍ گژھِ تۄہہِ بُتھ تہٕ سیٖن خانہ کعبَس کُن لیکِن کھۄر گژھن آسُن یُکنُے کھۄر گژھن یوکُن آسٕنۍ کینٛہہ تہِ درٛوو تُہۍ دوٚیمِس ترٛیٚیِم چَکَر تہِ کوٚروُ تۄہہِ مُکمل اِستِلام چھُو کَران تُہۍ ہر موقعَس پٮ۪ٹھ ژور چَکَر کوٚر اَسہِ وارٕ وارٕ ژور پانٛژھ شےٚ تہٕ سَتھ بیٚیہِ کَرو اِستِلام گوٚو تُہُنٛد طواف مُکمل یُس زَن یہِ اِستِلام کوٚروُ تۄہہِ شروٗع تہِ کوٚروُ اِستِلام تۄہہِ اور لاسٹَس تہِ کوٚر اِستِلام یِم کٔژ گٔے کُل یِم گٔے ٲٹھ کٔژ گٔے ٲٹھ گٔے ٲٹھ پَتہٕ چھُ تۄہہِ بیٛاکھ اَکھ نٔیِم کٔرٕس سُہ وَنمو بہٕ پَتہٕ فِلحال کٔژ گٔے ٲٹھ گٔے گٔے حظ بیٛاکھ مَسلہٕ تھٲیزیو یاد یہِ وَنمو بہٕ تۄہہِ تھوڑا لَگہِ مےٚ ضوٚرَتھ تۄہہِ اِسلیے گژھِ آسُن واریاہ تفصیٖل اَدٕ یہِ تھوڑا بہت سَمجھنَس منٛز سٲنِس شریعتَس منٛز چھِ ہمیشہٕ دٔچھُن پَکُن کٔژ پَکُن کیٖپ رایٹ اَسہِ اگر طواف اَسہِ کوٚر یِتھ کٔنَن طواف لیکِن أسۍ چھِ کَران یِتھ کٔنَن طواف کِتھ کٔنۍ کھووُر پَکان تۄہہِ چھو پَتہ یہِ کھووُر کیٛازِ پَکان زانہِ رۄب سانہِ علما لیچھ کیٚنٛہہ حِکمت سٲنۍ علما چھِ وَنان بوٗزتو پرٛانہِ زَنان آسہٕ پَلو چھَلان یاربَلَس پٮ۪ٹھ آز نہ پَتہٕ آیہِ تِم باٹہِ تُہۍ کٕمَن منٛز چھَکنہِ باٹہِ وۄنۍ ییٚلہِ بیٚیہِ کَمزور گٔے رۄبَن کوٚر یِمَن خٲطرٕ اِنتِظام آیہِ واشِنٛگ مِشیٖن تُہۍ چھُو تُلان واشِنٛگ مِشیٖن دِتِو مٔکِر پَلو دٔرِتھ گَنٛدٕ پَلو دٔرِتھ پٮ۪ٹھ دِتو حظ پوڈَر بَٹو سُچ چھِ دِوان رَوَن رَوَن نَتہٕ کیٛاہ اَتھ کیٛاہ گژھان چھِ پَتہٕ کیٛاہ گژھان پَلو گژھان یُس زَن یہِ خانہ کعبہٕ یہِ بوزتو بِلا تشبیہ یہِ چھِ واشِنٛگ مِشیٖن کیٛاہ چھِ سون دِل چھُ مُکُر پَلو گوٚمُت یہِ چھِ اَسہِ دیُن دٔرِتھ کَتھ منٛز خانَے اَتھ ہا مِشیٖن منٛز اور پٮ۪ٹھ چھِ دیُن پوڈَر پوڈَر گٔے کٔلمہٕ اَتھ پَرٕنۍ کیٛاہ پَرٕنۍ کٔلمہٕ اگر تُہۍ یِتھ کٔنۍ کَرہو راوُنٛڈ یہِ دِل کوکُن گٔیا اگر أسۍ یوکُن پَکہو راوُنٛڈ دِل کوکُن گٔیا گٔیا نہ یوکُن اَرے دِل کوکُن گوٚو اگر أسۍ یِتھ کٔنۍ کَرو طواف دِل گوٚو یوکُن لیکِن ییٚلہِ یِتھ کٔنۍ کوٚر اَسہِ دِل کوکُن گوٚو اَسہِ
گَنہٕ کھاوٕ حجر خانہ کعبہٕ گویا اَسہِ دیُت یہِ سوچ ہے خان قٲسما مےٚ دیُت یہِ پَنُن گَنٛدٕ دِل کَتھ منٛز دٔرِتھ واشِنٛگ مِشیٖن منٛز بہٕ روزٕ کلمات پَران سَتھ چَکَر کَرٕ بہٕ مُکم میون دِل گژھِ پاک تَوَے کَپٲرۍ آو نہٕ کیٖپ کیٛاہ آواز چھَنہ یِوان اورٕ ہاں اہن حظ یُکنُے بوزِ مےٚ مۄکلووُ تہٕ وٕچھو تُہۍ بوزان بہٕ وَنو تۄہہِ سُلے وٕ سُلے وَنو تۄہہِ ہا چلو مَسلہٕ وۄنۍ تہٕ روزِ پھِرِ أسۍ کیٛاہ چھِ کھووٕرۍ پَکان تاکہِ یہِ کیٛاہ گژھِ گژھُن دِل گژھِ کیٛاہ گژھُن برحال دِیِو تۄہہِ سَتھ چَکَر سَتھ چَکَر گژھنہٕ پَتہٕ چھُو تۄہہِ پَرٕنۍ اَتہِ زٕ رَکٕژ نٮ۪ماز تَتھ چھِ وَنان اَسہِ مقامِ اِبراہیٖم وَتَخذُوا مِن مَقامِ اِبراہیٖم مُصَلّٰی اَتھ جایہِ چھِ زٕ رَکٕژ پَرٕنۍ وٲجِب زٕ رَکٕژ پَرٕنۍ وٲجِب مَرد تہِ پَرَن زَنان دوٗر کُنہِ تہِ جایہِ پَرو یَتھ مَرضی گژھِ تَمہِ پَتہٕ زٕ رَکٕژ نٮ۪ماز پَرنہٕ پَتہٕ چھِ أسۍ وَنان لوٗکَن تُہۍ گٔژھِو سُہ اَکھ جاے چھِ تَتھ چھِ أسۍ وَنان مُلتزَم کیٛاہ چھِ وَنان تَتھ یہِ خانہ کعبُک حجرِ اَسوَد بیٚیہِ دَروازَس درمیان یُس زَن جاے چھِ اَتھ چھِ وَنان برٛانٛدٕ کٔنۍ اَتھ چھِ وَنان خۄداہَس نبی پاسَن اوس اَتھ سیٖنَس رَٹان یِتھ کٔنۍ نالہٕ مٔتۍ کُنہِ ساتہٕ ٲسۍ یہِ رُخسار ترٛاوان کُنہِ ساتہٕ یہِ رُخسار ترٛاوان وۄدٕ وۄدٕ کٔرِتھ دُعا منٛگان ہوج چھُ نوٚو نوٚو وٕنۍ ہیٚکہِ نہٕ اورٕ یہِ وٲتِتھ یہِ گوٚو پَتہٕ فِلحال زٕ رَکٕژ نٮ۪ماز پَرنہٕ پَتہٕ چیٚنۍ حٲج ترٛیش زَم زَم کیٛاہ چیٚنۍ زَم زَم اورٕ کوتاہ زَم زَم چے کوتاہ چے یَڈٕ بٔرِتھ نہٕ کیٚنٛہہ حدیٖس منٛز چھِ آمُت یَڈٕ یَڈٕ چھِ یِوان کُنہِ ساتہٕ مےٚ أکہِ گِلاس سۭتۍ یَڈٕ کٲنٛسہِ چھِ یِوان اَکہِ گِلاس سۭتۍ تُہۍ چھُو نا یورٕ گامہٕ وٲلۍ زیادَے تۄہہِ چھا تیٖر رٔچھمٕتۍ زانٛہہ تیٖر چھا رٔچھمٕتۍ تیٖرَن ٲسۍ برونٛہہ دِوان نوٗن کیٛاہ ٲسۍ دِوان نوٗن دِنہٕ پَتہٕ ٲسۍ ترٛاوان تِمَن گاسہٕ کھٮ۪نَس ییٚلہِ زٕ ژور گٲنٛٹہٕ ٲسۍ یِمَن گاسہٕ کھٮ۪ناوان گرمی منٛز ٲسۍ یِمَن ٲس آسان لٔجمٕژ کیٛاہ ترٛیش پَتہٕ ییٚلہِ ژورِ گٲنٛٹہِ والوکھ نوٗن کھٮ۪تھ پانٛژھ گٲنٛٹہٕ یِمَن ترٛیش یِم کیٛاہ ٲسۍ کَران یِم ٲسۍ عیٖز ترٛیش چٮ۪وان ہلۍ ٲسۍ کھَسان کیٛاہ ٲسۍ کھَسان یِتھَے کٔنۍ حظ چھُو ہلۍ کھالٕنۍ تُہۍ تُہۍ ؤنِو یَڈٕ بٔرِتھ اَڑٮ۪ن یِوان چھِ اَڑے گِلاسہٕ یَڈٕ تہِ چَلہِ نہٕ تِکیٛازِ حدیٖث منٛز آمُت ما او زَم زَم لِما شُری بَلہو یِم نے تہِ زَم زَم چٮ۪مو اللہ تعالیٰ سٕنٛز نِیت کَران تہٕ بہرحال چیٚیِو زَم زَم یُتھُے زَم زَم چیٚوو تۄہہِ بٕتھِس ترٛٲیِو سیٖنَس ترٛٲیِو کَلَس ترٛٲیِو یہِ چھُ شِفا شِفا یہِ چھُ تَمہِ پَتہٕ گٔژھِو تُہۍ صفا مَروا صفا مَروا گژھنہٕ برونٛہہ چھُو تۄہہِ بیٚیہِ اَتھ حجرِ اَسوَدَس کھڑا گژھُن أتھۍ سیٚدرَس منٛز کَرُن چھُ نعیٖم اِستِلام بِسمِ اللہِ اللہ کَرُن وول یہِ نعیٖم چھُ گژھان مٔشِد یہِ نعیٖم اِستِلام کٔرِو تُہۍ اورٕ وٲتِو تُہۍ صفاہَس پٮ۪ٹھ صفا چھِ آز شاندار مَرمَل تَتھ لٔگِتھ یاد کَر ہٲے صبا سٲنۍ موج بیٚنہِ کوٗر چھِ بوزان یاد کَر یہِ چھِ سُہ جاے یَتھ جایہِ سانہِ عظیٖم ماجہِ قۄربٲنی دِژ حضرت حاجِرہ ییٚلہِ تِم دَو دَو کٔر تَتھ تِژھ گَرِ نہٕ آسہٕ کَنہِ تَتہِ خبر أمِس اوس نہٕ پایہِ مُبارکَس کینٛہہ لٲگِتھ کِنہٕ أمِس ما آسان زخم لٔگمٕتۍ تٔمۍ دِژ قۄربٲنی ژٕ چھُکھ آرام کَران چانہِ خٲطرٕ بَنیٛو عبادت موجی ژٕ وٕچھ زِ دیٖنہٕ خٲطرٕ تہِ قۄربٲنی اللہ تعالیٰ کَرِ چون ناو اِنشاء اللہ بُرٕ یِمَن چھِ ہیٚچھِتھ یُن تَتہِ یہِ صفا مَروا کیٛاہ چھِ صفاہَس پٮ۪ٹھ گوٚوُکھ ژٕ کھڑا اَتہِ چھی خانہ کعبہ یِوان اَتھِ خانہ کعبَس کُن کَرٕ بُتھ کَرٕ دۄہ کیٛاہ کَرٕ دۄہ دۄہُک طٔریٖقہٕ چھُ گۄڈٕ گٔے خۄداے سٕنٛز تعٲریٖف پَتہٕ گوٚو نبی پاسمہٕ پٮ۪ٹھ دروٗد اور تَمہِ پَتہٕ گوٚو کَرُن دُعا خۄداے سٕنٛز تعٲریٖف گوٚو ترٛیٚیِم کٔلمہٕ پَرُن سُبحان اللہ والحمدُاللہ ولا الہ الا اللہ اور تَمہِ پَتہٕ پَر دروٗد شریٖف پَتہٕ پَر دُعا اگر نہٕ کِہیٖنۍ دُعا آسہِ یاد توتہِ پَر رَبَّنا آتِنا فی الدُنیا حسنۃ وفی الآخرۃ حسنۃ وقِنا عذاب النار اور تَمہِ پَتہٕ نیر صفا پٮ۪ٹھ نیر مَرواہَس کُن منٛز باغ یی اَسہِ نیٖج لایٹ اَتہِ چھِ تھوڑا تیز پَکُن دَو دَو نہٕ تَتھ چھِ لُکھ دَو دَو کَران غلط تیز پَکو واتو مَرواہَس زَنان پَکَن آرام تہٕ سکوٗن سان مَرواہَس پٮ۪ٹھ واتو گوٚو اَکھ چَکَر مُکمل اَتہِ کَرو خانہ کعبَس کُن بُتھ بیٚیہِ کَرو دُعا پَتہٕ یِمو بیٚیہِ صفاہَس کُن واپَس اَتہِ یی نیٖج لایٹ اَتھ پَکو تیز گوٚو دوٚیِم چَکَر پوٗرٕ دوٚیِم چَکَر تو صفاہَس پٮ۪ٹھ وٲتِو بیٚیہِ واپَس کٔرِو دُعا پَتہٕ نیرِو بیٚیہِ مَروا صفا مَروا صفا مَروا منٛزٕ رُکِو أتی کٔرِو دُعا سٔتِم چَکَر گژھِ تۄہہِ مُکمل مَرواہَس پٮ۪ٹھ کَتھ پٮ۪ٹھ گژھِ صفا پٮ۪ٹھ روٚک کَتھ گوٚو مَروا بہٕ چھُس کٲشُر وَنان بہٕ کیٛاہ پَرٕ حٲج صُبح یہِ ژےٚ مَرضی تہِ پَر سَتھ چَکَر خانہ کعبٕکۍ یہِ ژےٚ مَرضی تہِ پَر اور صفا مَروٕکۍ سَتھ چَکَر یہِ ژےٚ مَرضی تہِ پَر لیکِن چوٗنٛکہِ أسۍ چھِ آسان کٲشِر اَن پَڑے زیادٕ اِسلیے گوٚو بہتر پَرُن گۄڈنِکِس چَکرَس پَرُن گۄڈنیُک کٔلمہٕ کیٛاہ پَرو
ییٖتِس کالَس عادت گژھِ دوٚیمِس چَکرَس پَرو شام چَکرَن کیٛاہ پَرو أسۍ اور سٔتمِس پَرو رۄبَن آتِنا فی دُنیا ییٖتِس کالَس عادت ہیوٗ پَتہٕ چھی ژےٚ پَنٕنۍ مرضی یہِ ژٕ پَرَکھ یُتھُے ژےٚ سَتھ چَکر مَرواس صفا مَرواس پوٗرٕ کٔرِکھ اَتہِ پَر زٕ رکعت نماز یِم چھِ مُستحب نفلی شُکران چھِ رۄبا مےٚ دیُت ژےٚ توفیٖق مےٚ کوٚر عُمرہ مُکمل مےٚ کوٚر عُمرہ پَتہٕ نیر اَپٲری گژھ نٲیدَس یہِ کَس نامَس ڈوٚبَس چھِ یَس چھِنا بَرِمٕژ کیٛاہ وَنہِ اَتھ گیرَس کٔرۍ بَس وُہ رِیال چھِ بَنِمَژ نٲیدَس دِ وُہ رِیال یا دَہ رِیال یا پانٛژھ رِیال أتی کَس نہٕ پَنُن مَس کٲشرو پرٛانیو آسہِ یِمَن ووٚنمُت بٕلیڈ نیٖزیو سۭتی پَتہٕ چھِ اَکھ أکِس کَس نام مَس والان چَپہٕ ہو ہٲے صُبح یہِ مہٕ کَر کیٚنٛہہ دِیِو أمِس رۄپیہِ دَہ ما کَر یوٗت بُکُل کیٚنٛہہ دِیِو أمِس رۄپیہِ رِیال وُہ پریشٲنی چھِنہٕ یُتھُے ژےٚ بَس کوٚسُت چون عُمرہ گوٚو مُکمل الحمدُ کٔژ کامہِ گٔے بہٕ زٕ گٔیَس زٕ کامہِ مُختصرَن کُس مدیٖنہ پاک بیٚیہِ کیٛاہ گوٚو عُمرہ وۄنۍ کیٛاہ چھی ژےٚ سٔتمِس تٲریٖخ چھُ سَتھ ضِلع چھی تُہۍ ژٕ خٲلی خٲلی چھُکھ نہٕ بہٕ نَژَکھ بازرَس بہٕ بَناو اَتِچ ٹایم ٹیبٕل شڈوٗل بَناو کیٛاہ ٹایم ٹیبٕل نمبر اَکھ پانٛژھ نماز تکبیٖرِ اولا ہٮ۪تھ اور کَتھ جایہِ پَرَکھ نٮ۪برٕ کَنۍ نہ یَتھ تہِ گوٚو کوٚرُن خانہ کعبَس أنٛدۍ أنٛدۍ گۄڈنِکٮ۪ن دۄن صفن گۄڈنِکٮ۪ن ترٛٮ۪ن صفن کَرو کوٗشِش لیکِن سُہ پَرِ سُے یُس زَن قۄربٲنی اور نفل پَرو تحجُد اِشراق چاش تہٕ عوابیٖن تمام پَرو قرآن شریٖف پَرو اوراد شریٖف پَرو قرآن شریٖف ووٚن مےٚ ہر نمازِ برونٛہہ اَکھ پار ہر نمازِ پَتہٕ اور بیٚیہِ چھُ ییٚتہِ زیادٕ کھۄتہٕ زیادٕ طواف کَرُن کیٛاہ چھُ کَرُن طواف کَرُن طواف چھُ نُمرے پَرُن طواف کَرو سَتھ چَکر زٕ رکعت نماز سَتھ چَکر زٕ رکعت تَلہٕ حظ وَنو مےٚ ہٲے صٲب کٔژ کٔژ طواف کٔرِو تُہۍ دۄہَس ہاں کٔژ کٔرِو لا حول ولا قوت الا بالله اگر کانٛہہ مرا مرا بٔڑ آسہِ سُہ گژھِ کَرُن ہر نمازِ برونٛہہ اَکھ اور ہر نمازِ پَتہٕ اَکھ کٔژ گٔے اَہن ژےٚ کیٛاہ کَرُن چھُے اگر نُن چاچی چھی تیٚلہِ گٔے الگ کَتھ اگر آرام تیٚلہِ گٔے الگ کَتھ ژےٚ چھُنہ مونُم مےٚ سورُے ترٛایل سورُے ترٛاوٕ نوجوان گژھِ پنٛژاہ پنٛژاہ طواف کَرُن ژٕ کَمہِ خٲطرٕ اَکھ یور شیٹھ رحم تہِ چھِ أمِس وَسان کَس یُس زَن طوافہٕ تیوٗت ٹایما چھِ لَگان کیٚنٛہہ بہٕ وَنوکھ اَکھ واقعہٕ اَکھ پوٚرُس کِنۍ پرٛٲرِس مےٚ وُچھ اَکھ لٔڑکہٕ اَکھ بہٕ کَران طواف یہِ آسان نَژان ییٚلہِ بہٕ کَران یہِ آسان نَژان بیٚیہِ أمِس کیٛاہ زَنان گوٚو مےٚ روٚٹ أمِس دوٚپ گوٚبُر ژٕ کیٛاہ کَران کیٛاہ کَر تہِ یہِ ہُہ تہِ پٲرِم کَتیُک ہِما سرحد بارُک پٲکِستانُک دوٚپُن کُج نہٕ مےٚ نہ ژٕ کیٛاہ مےٚ چھُ ییٚلہِ تہِ وَسان ژٕ چھُ طواف کَران دوٚپُن بہٕ چھُس حافِظِ قُرآن بہٕ چھُس حافِظِ یُتھُے صُبحٕچ نماز مۄکلاوان چھُس بہٕ چھُس کَران قُرآن تہِ شروٗع طواف تہِ شروٗع ییٚلہِ مےٚ قُرآن شریٖف مُکمل گژھِ اَدٕ بیٚہمہٕ پَتہٕ طواف نِش پَتہٕ صرف چھُ نیران کُنہِ ساتہٕ وُضوٗ کَرُن یا نماز خٲطرٕ ییٚلہِ نماز آسہِ پَتہٕ کھڑا گژھِ نہ چھُس بہٕ برابر کَنٹِنیوٗ راوُنٛڈ دَ کُلاک کیٛاہ کَران یِم تہِ چھِ عاشق موٗجوٗد ژٕ چھُکھ وَنان مےٚ کٔرۍ مےٚ پانٛژھ مےٚ کٔرۍ مےٚ کیٛاہ أمِس کٔژ گژھن تٕرٛہ پارٕ پَرِم کِتھ کَنہ کِتھ کَنہ اِنسان ہیٚکہِ تٕرٛہ طواف کٔرِتھ یِکوَٹَے پَتہٕ پٔتۍ زٕ زٕ رَقٕز نماز تٕرٛہَن طوافَن گٔے شیٹھ رَقٕز پنٛژہَن طوافَن کٔژ گٔے ہَتھ رَقٕز یہِ تہِ آسان لۄکُٹ وُہ زٕتووُہ آسہِ زیادٕ آسہِ نہٕ بوٚڑ حافِظ شاندار حافِظ یہِ قرآن چھُ یِمنٕے جایَن ضوٚرَتھ اِسلیے کوٗشِش کٔرِو زیادٕ کھۄتہٕ زیادٕ طواف کَرنٕچ دوستو ژٕ ہٮ۪کَکھ کانٛہہ تہِ عبادت گَرِ کٔرِتھ لیکِن طواف ہٮ۪کَن نہٕ کٔرِتھ نمبر زٕ ترٛیِم چیٖز مَسلہٕ یِہَن اگر ژٕ زیارتَن زیارت گژھکھ گژھ غارِ ہِرا غارِ ثور جنت المولا وغیرہ وغیرہ ہٮ۪کَکھ زیارتَن گٔژھِتھ تِم وَننہٕ بہٕ کیٚنٛہہ تِم کَرٕہَن تٔتی زیارت ٹایم گوٚو واریاہ زیادٕ ییٖتِس ہاں نفلی عُمرہ تہِ ہٮ۪کَکھ کٔرِتھ کیٛاہ ہٮ۪کَکھ مسجِد جعرانا گژھ مسجِد عایشہ گژھِ تَتہِ پٮ۪ٹھ ہٮ۪کَکھ ژٕ کیٛاہ کٔرِتھ احرام گٔنڈِتھ اور ژٕ ہٮ۪کَکھ سَتھ چَکر کٔرِتھ زٕ رکعت نماز پٔرِتھ صفا مروا دَو دۄہ کٔرِتھ اور مَس ہٮ۪کَکھ کٲنٛسہِ چون عُمرہ گوٚو مُکمل ماجہِ ہِنٛدۍ ناو مٲلۍ سٕنٛدۍ ناو بٕڈبَب سٕنٛدۍ ناو زَنانہِ ہِنٛدۍ ناو یہِ ہٮ۪کَکھ ژٕ تَوَ کیٛاہ کٔرِتھ عُمرہ نفری عُمرہ ییٖتِس کالَس ژےٚ سٔتِم ذیٖلحِجا وٲتی کٔژِم سَتھ ذیٖلحِجا چھِ ناو یومُ زیٖنا یومُ زیٖنا مطلب گوٚو اَتھ منٛز چھِ بیٚیہِ پَنٕنۍ ژےٚ صفٲیی پَفٲیی کَرٕنۍ نَمہٕ آسَن زیٖٹھۍ مَس ما آسہِ اورٕ یورٕ گونٛس ما آسَن خراب کَسوال ما آسَن آمٕتۍ تِم کَرو صفٲیی ٲٹھمہِ تٲریٖخ چھی ژےٚ ہٲے صُبح احرام گَنٛڈُن لیکِن گَنٛڈُن چھُ آز حَجُک احرام ہاں مَستوٗرا تہِ کَرِ یہِ گژھِ گَرٕ ٹیرَس پٮ۪ٹھ کرٛپنا یہِ مَس کیٛاہ پَرنا یہِ گژھِ مَس بارَس منٛز أمِس چھِ عیٖژ ہَن ژَٹٕنۍ کوتاہ اَکھ اوٚنٛگُل یا یہِ اَکھ گَنٛڈ اَکھ اوٚنٛگُل بیٚیہِ اَکھ گَنٛڈ تھوڑا سا زیادَے پانَس
وچھ مسلہ یہاں ات سوچ یہ بڑ نوجوان اخ مسلہ اگر ام زنانہ زو ترے عمرہ کر زو ثور عمرہ کر حاج تو چھس کر عمرہ یہ ایز ایز ان ساٹان یور گئی یہ ماسیت اصل یل یوت چھن یوت اور ہی بی کڑ کر امس ونا ژ گیا کہ حاجس کن ژ گیا کیا کرنا یس زنانہ زیادہ عمرہ کرنک ارادہ آس سکرن کام یتھ ام عمرہ کور یہ گسن کمرس من تنہائی مز یہ کر پنس مسس کنگے مسس کر ثور حس کس آ گو برہمس سائڈ زو بی کس یل اخ عمرہ کر یہ بروہ کن ٹن عید سان کدیا پتہ یل بیا کر یہ ٹن دچنس سائڈ پتہ یل بیا کر یہ ٹن کیا پتہ یل حاج کر پتہ ٹن یہ بر بیا اگر ام ثور تہ عمرہ یا کر یا تر عمرہ تہ کر امس کوتہ چون اخ آؤٹ آگے بی گوس مس تہ برابر ہاں یہ وون بڑ مسئلہ نوجوان اخ لیکن گسن کت کر یہ کمرس مز بہرحال یل ٹھ ذیل حاج آو ٹھی احرام کڑن خی صبہ احرام وون مے ناؤ کزن چیزن پانچن چیزن نمبر اخ ہاں سران نمبر ز احرام نمبر ترے زرکت نمبر ثور نمبر پانچ ون تو امس کر سران یہ تو گھس ٹھیک نمبر ز کیا کڑن یہ تو گھس اور نمبر ترے یہ تو گھس نمبر ثور نیت کر عید کر عمر بہ کرو حجش نیت کیا کرو اللہ انی ارید الحج فیسر فیسر الی و تقبل منی خدا بہ حجش نیت کر یہ کرم آسان تو قبول بہرحال کور سے کمچ نیت حجش نیت یتھے ثے کر ثر ث گئی پابندی نافذ تک منا شریفس مز منا شریف سے واتن ثے پیشن برہ ٹھم تاریخ پیش پیشن برہ مرچ واتن کت ثے منا شریف بچی ثے مناس مز پانچ نماز پاری پیشن دیگر شام خوفتن تو صبح نماز پیشن دیگر شام خوفتن تو صبح نماز پورو سے پیشن تدی شام تدی خوفتن تدی اور صبح نماز تدی بگے کے ذکر اذکار قرآن تلاوت ضروری سگیر یل تراونا کہین تن بی یل سے اور گسک تلجے لوکش چٹائے اکسے سلگی ضرورت مزدلفہ من بی تلجے کمیزار اکسے بیار گس من سلگی دہمی تاریخ ضرورت کمیزار کا لگ ضرورت یہ تو یاد بہرحال تو بوت مناس مز پرو پیشن دیگر شام خوفتن صبح صبح نماز یل پریو یہ گزم طریقہ وہ گنا نیم تری نیم تری کا چھو تو مناس مان چھو نیم تری کس مان یتھے نیم تری تو منا شریف اس مان چھو تو وچھو تو منا پٹ نیارون عرفات شریف کو نیارون چھ احرام چھو تو گنڈت طالبیہ پران پران نیرو لیکن آفتاب کھسیت اشراق پریت آفراد کھسیت اشراق کو نیرو تو منا مز تھو تھی اخت یہ مشت گسان حجس یہ من یا دنیا مزم تاریخ پہ پیو تقبیر اس پر عرف پہ لچن تقبیرات تشریق اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر اللہ اکبر ولی اللہ یہ واجب یہ تت پر یہ تت یہ مشت گسان حجس یہ گھس پر اور بڑ بڑ گھس پر حدیث مزہ بخاری مز صاف صاف کرک دیوان پران پران پور مناؤس گونجان آواز سے برحال نیم تاریخ درو تو اشراق پریت منا پہ کت وتو تھی عرفات مودان عرفات کس مودان مجھے تھی پیشن تو دیگر پر پیشن تو اگر تھی امامس پہ پریو تت کس مسجد من تیل تھی پیشن تو دیگر پن اکوٹے اگر تھی الگ وتو تھی ٹینٹس من تیل ترن پیشن پنس ٹائم دگرس اور زیادہ کھت زیادہ دعا کر دعا قبولیت جائے کس عرفات مو یہ عرفات مودان یتن شیطان پن بت دگان ہائے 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 مے کرنو یہ اطرفی مے کرنو یہ گناہ آج یہ ودان ام کر پن گناہ معاف زیادہ کھت زیادہ کرو دعا اور بی اگر موقع تک جائے جبل الرحمہ تت گھو تت پہاڑ بش پہ تت کرو دعا کر یتس کالس آفتاب لوس آفتاب لوس اصل پہ آفتاب لوس تو پتہ نیرک سہ عرفات پہ واتک سہ مزدلفہ شریف کت واتک مزدلفس مزے پن تھی شام خوفتن بی صبح نماز شام خوفتن صبح لیکن شام خوفتن پر خوفتن کس ٹائمس شام ٹائم خوفتن پر کس مز شام پرک سہ خوفتن کس ٹائمس پتہ پرک سہ خوفتن پتہ پر شام زرکت پتہ پر خوفتن زرکت اور پتہ پرک وطر تم پتہ یتھے مکلو سہ یہ پتہ گھو دعا مشغول ات زبردست قبولیت جائے کس مزدلفہ شریف ات مزدلفہ شریفس مس اڑ حضرات ونان رات گھس شب بیداری کریں یہ شب قدر کھوتے بہتر لیکن اس ونان حجس مشر حج صبح کی گنٹ ترا سا نیندر اور پتہ تحجدس پتہ کر روبس تحجد مزار پار
یُتھُے تہجُدَس وَسَکھ ژٕ پَتہٕ کَر أتھۍ جایہِ تِم کَنہِ پھٔرۍ جمع، کُنوَنٛزاہ کَنہِ پھٔرۍ لَگنَے، لیکِن تُلۍزِ زیادَے پانَس، زیادٕ ما لَگَن ضوٚرَتھ، اور صُبحٕچ نٮ۪ماز پَرَکھ ژٕ اَوَل وَقتَس منٛز. صُبحٕچ نٮ۪ماز ییٚلہِ پَرَکھ ژٕ صُبحٕچ نٮ۪مازِ پَتہٕ آفتابہٕ کھَسنہٕ برٛونٛہہ برٛونٛہہ، گاش یِنہٕ برٛونٛہہ گاش یِنہٕ پَتہٕ، نیرَکھ ژٕ مُزدَلفہ پٮ۪ٹھٕ، واتَکھ ژٕ مِنا بیٚیہِ واپَس. کوٚت واتَکھ؟ مِنا. تٲریٖخ کٔژِم گوٚو؟ دٔہِم. ووتَس دٔہِم؟ اَمہِ دۄہ چھُ دٔہمہِ تٲریٖخ تۄہہِ ژور کامہِ کَرٕنۍ، ترٛےٚ چھِ کَران مَکَس منٛز، مِناہَس منٛز، اور اَکھ چھِ کَرٕنۍ مَکَے مُکَرمَس منٛز. نمبر اَکھ، سامان یہِ آسہِ تہِ ترٛاووکھ ٹٮ۪نٛٹَس منٛز، اور تَمہِ پَتہٕ یہِ بٔڑِس شیطانَس یہِ کٔنۍ دٔرِتھ، یہِ ترٛاوُن یَلہٕ، یہِ ترٛاوُن یَلہٕ، یَتھ دِمو کٔنۍ دٔرِتھ. نمبر اَکھ. نمبر زٕ، أسۍ کَرو قۄربٲنی. کیٛاہ کَرو؟ قۄربٲنی چھِ ییٚتِچ تہِ کَرٕنۍ، تَتِچ تہِ کَرٕنۍ. کیٛاہ کَرٕنۍ؟ ییٚتِچ کَرنٲیزیو گَرے، تَتہِ تہِ کَرنٲیزیو تٔتی. بہٕ چھُس وَنان کٲشُر بہٕ کٔژ کَرٕ، یہِ چھُ دۄن تہِ کھۄژان. میٛٲنۍ رحمتٕکۍ پیغمبر کٔرۍ ہَتھ اوٗنٹ قۄربان. کٔژ کٔرۍ؟ اِسلیے کوٗشِش کٔرۍزیو زیادٕ زیادٕ قۄربانی کَرنٕچ. کیٛاہ کٔرۍزیو؟ تَتھ چھُ زیادٕ ثواب. نمبر ترٛےٚ، تُہۍ کٔرۍزیو مَس. کیٛاہ کٔرۍزیو؟ مَس. نمبر اَکھ کٲم کیٛاہ کٔرو تۄہہِ؟ تۄہہِ دِیِو شیطانَس. نمبر زٕ، قۄربان. نمبر ترٛےٚ، یُتھُے مَس کوسو تُہۍ ہیٚکِو احرام مٔسرٲیِتھ. مےٚ وَنیو تُہۍ قمیٖز یزار تُلِو سۭتۍ، سُہ قمیٖز یزار ہیٚکِو تُہۍ اِستعمال، مۄکلیو تُہۍ احرام حالَس. اَمی دۄہ نیٖرِو تُہۍ، وٲتِو تُہۍ خانے کعبہٕ. خانے کعبہ چھُ طواف، تَتھ چھِ أسۍ وَنان طوافی زِیارت. طوافی زِیارت ییٚلہِ کٔرِو تُہۍ، سَتھ چَکر زٕ رَقٕژ نماز تہٕ صفا مَروا. سَتھ چَکر صفا مَروا تہٕ بیٚیہِ کیٛاہ چھا زٕ رَقٕژ؟ لیکِن مےٚ وَنے یُتھُے تُہۍ حجرَس اَتھَس نِش وٲتِو، کٔژ کامہِ کَرِ چھِ؟ شےٚ. شےٚ چھا؟ ییٚتہِ یِن نہٕ شےٚ، ییٚتہِ نہٕ ژورَے کَرنہٕ. تِکیٛازِ یُتھُے تُہۍ شیطانَس کٕنۍ دِژوٗ دٔرِتھ، تَلبیا گوٚو بنٛد. تَلبیا گوٚو وٕچھن تَلبیا ییٚتہِ بنٛد کَرنٕچ ضوٚرتھا؟ نمبر زٕ اوس اِجتِبا کَرُن. تۄہہِ چھُو احرام کوٚڑمُت، وٕچھُن اِجتِباہٕچ ضوٚرَتھ ہا؟ وۄنۍ کَرو نیت أسۍ کَمِچ؟ حج کہِ طوافٕچ کَرو نیت. پَتہٕ گژھو برونٛہہ کُن، کَرو تقبیٖر، بیٚیہِ کَرو نہٕ اِستِلام نَو، اور بیٚیہِ دِمو ٹَرٕن. کَرو سَتھ چَکر زٕ رَقٕژ نٮ۪ماز. زَمَن زَمان آسیو یَڈٕ بٔرِتھ چیوٚن، وٕچھُن زیادٕ پریشٲنیا. پَتہٕ یُتھُے مۄکلٲیِو زٕ رَقٕژ پٔرِتھ، یِیِو بیٚیہِ أتھۍ حضرِ اسودَس صدرَس منٛز، اور اَتھ کٔرِو تُہۍ اِستِلام. کیٛاہ کٔرِو؟ نعیٖم اِستِلام. اور اَتھ پٮ۪ٹھ نیٖرِو صفا. پَتہٕ کٔرِو یِتھَے کٔنۍ صفا مَروا، صفا مَروا. سٔتِم چَکر گژھِ کَتہِ مُکمل؟ کَتہِ تۄہہِ؟ مَرواہَس پٮ۪ٹھ. مۄکلیو تُہُنٛد حج، مۄکلیو تُہُنٛد الحمدُاللہ. وٲتِو تُہۍ بیٚیہِ واپَس مِنا شریٖف. راتَس چھُو تۄہہِ مِنا گُزارے راتھ. صُبحَس ییٚلہِ کٔہِم تٲریٖخ آسہِ، وٕچھِو تُہۍ پیشنہٕ پَتہٕ کٔنۍ دِنۍ دٔرِتھ. کَمہِ پَتہٕ؟ تۄہہِ چھِ دِوان پیشنہٕ برونٛہہ، سُہ چھُنہٕ جٲیِز کِہیٖنۍ. لیکِن آز چھِ دِنۍ گۄڈنٮ۪تھ یَتھ، پَتہٕ یَتھ، پَتہٕ یَتھ. اَدَب چھِ، یَتھ دِمو کٔنۍ دٔرِتھ کَرو دُعا قبلَس کُن بُتھ کٔرِتھ، یَتھ دِمو کٔنۍ دٔرِتھ کَرو دُعا، یَتھ دِمو کٔنۍ دٔرِتھ، یَتھ چھِنہٕ وۄنۍ دُعا کَرنٕچ ضوٚرَتھ کِہیٖنۍ. پَتہٕ روٗزِو نٮ۪ماز پَران ٹٮ۪نٛٹَس منٛز پنٛنِس. ییٚلہِ بٔہِم تٲریٖخ آو، بٔہمہِ تٲریٖخ چھُو تۄہہِ بیٚیہِ پیشنہٕ پَتہٕ کٔنۍ دِنۍ ترٛٮ۪نوَنہِ شیطان. کٔژَن شیطان؟ ترٛٮ۪ن شیطان. یُتھُے بٔہمہِ تۄہہِ کٔنۍ دِژو دٔرِو، وٕچھِو تۄہہِ مرضی، وٲتِو پَنُن ٹٮ۪نٛٹ ہور واپَس پنٛنِس. کُس ڈیرٕ یَتھ جایہِ چھُو، وٲتِو تُہۍ پَنُن واپَس. تَتہِ چھُوا عزیٖزی یا چھُوا مَکّہ چھُوا، وٲتِو تُہۍ واپَس. تُہُنٛد حج گوٚو کَمپٕلیٖٹ الحمدُاللہ. اِلا اگر کانٛہہ یژھِ ترٛووُہمہِ تَتہِ بِہُن، سُہ ہیٚکہِ ترٛووُہمہِ تہِ کٲنٛسہِ چھےٚ کہِ، تَتھ چھِنہٕ پریشٲنیا. بہرحال وٕچھِو تُہۍ خانہ کعبَس منٛز پَران نٮ۪ماز، پَران نٮ۪ماز. ییٖتِس کالَس تۄہہِ گژھِ اعلان تۄہہِ چھُو ہٲج صُبح گَرٕ نیرُن. کیٛاہ چھُ نیرُن؟ ہٲج صُبح گَرٕ نیرُن. گَرٕ نیرنہٕ برونٛہہ چھُ اَکھ تَتھ طواف کَرُن، تَتھ چھِ أسۍ وَنان طوافِ وَدا. طوافِ نُمنٕے سَتَن پَلوَن منٛز چھِ أسۍ سَتھ چَکَر کَرٕنۍ، بیٚیہِ پَکنہِ زٕ رَقٕژ نٮ۪ماز. لیکِن یہِ چھُ رۄخصتی ہُنٛد طواف. وَدا وَدا کَرُن چھُ، رۄبا معاف، رۄبا یہِ مےٚ مۄنٛگ تہِ کَرُم عطا، رۄبا یہِ کوتٲہی کَرُن تہِ کَرُم معاف، رۄبا میٛٲنۍ ضروٗریت واتناوُن یور. تَمام دُعا کٔرۍزیو اورٕ وَدان وَدان نیٖرزیو خانہ کعبہ منٛز. کیٛاہ کھٔسۍتو پَنٕنہِ گاڑِ، وٲتِو پَنُن گَرٕ اِنشاء اللہ. تُہُنٛد حج گوٚو مُکمل. البتہ زٕ کَتھ وَنہٕ بہٕ بیٚیہِ، اِختصار وَنہِ مےٚ زٕ کَتھ وَنہٕ بہٕ بیٚیہِ. حٲج چھِ نیرانٕے بہرحال، تَتہِ نیران وَدا وَدا. حٲج چھِ نیران، ہاو تَوجُہ تھٲیِو، ہوشو برابر. حٲج چھِ نیران تَتہِ کیٛاہ؟ کَتہِ نیران؟ البتہ وۄدنہٕ وٲلۍ چھِ دۄیہِ قٕسمٕکۍ آسان. أڑۍ چھِ تِم آسان یِمَن پھیران چھِ، مےٚ کٔر نہٕ قدر. أڑۍ چھِ آسان تِمَن یِمو سامانہٕ زیادٕ آسان، دَپان مےٚ کیٛاہ بَنہِ، مےٚ کیٛاہ بَنہِ. وۄدان چھِ سٲری. أڑۍ کَتھ وۄدان؟ أڑۍ کَتھ وۄدان؟ تُہُنٛد وۄدُن کیُتھ گژھِ آسُن؟ کیُتھ گژھِ آسُن؟ پھیرُن. یہِ گژھِ نہٕ ہُہ وۄدُن آسُن، سامان أنۍزیو نہٕ زیادٕ سۭتۍ
تم پتہ ون بیاکھ پریشانی زن توہ تم خال دم کر تو پریشانی پریشانی سے یہاں خج آن اور دہ کلو کزر کس کلو پس آیس وہ کلو وہ کیا بن اگر نے دی خزر دب شکس لات کیا دی شکل لت ون خطر تیار پانس وہ شرس کر گوش اتے انجے خزر کلو اٹھ دہ ان خزر کلو شار پہ کیا رٹ رٹس مدینہ پاک خزر شکایت صبح اور یتھے وون ٹار تھی کرو اکس حدیث پہ عمل سنت کرو زند مسئلہ گھر حل سنت گو یہ حدیث من آو کہ نبی پاس فرمو یل حج واپس یی حج طاقت آسان کیا آسان یہ رٹون تھی یہ کرو مسافہ امس کرو نال مت امس حجس ون حج صبح ربن کرن مغفرت تلا میان خطر کر مغفرت یہ رٹن ام مطلب گو اصل مسلمان رٹ حجس کم خطر میان خطر کر دعا اور ہم گئے ہمیں خزر ویل گئے اج دے خزر اجن دعا ضرورت اج دے کلش اور اس کیا دے اج دے کہو کہو پیال من اس بنوا بچ اس جن حجن و کی یہ سے دے اس بنوا وہ دعا رٹن ویل کن کلش کن ویل دعا رٹو دعا اس چھنا سوئی حدیث مز آو حج کرو دعا لیکن لفظ آو تک قبل ان یدخل بیتہ یہ حج گھس نا گھر آن زامت یہ نبر کن رٹن کیا رٹن اس لیے بہ حجس دا مشور حج صبح یل اور آکس ووتک تو دہ بج گھر گئی زن اس مسجد مس کت مس پر پیشن تی دگر تی شام تی خوفتن تی دعا رٹن ول تم کیا رٹن رٹن دعا وہ مس آو گھر اور یمن خزر رٹن تم چھٹن توتہ کھین تین کم از کم نم دہ کلو تھی گئی کم کم وچ اس دعا ضرورت کن دہ کلو ضرورت دعا اس لیے حج تہ کرن اس پریشان کھین اللہ تعالیٰ دین مے تہ توہ تہ امن ہن توفیق و آخر دعوانا ان الحمد للہ رب العالمین کرو دعا لا الہ الا اللہ حلیم الکریم سبحان اللہ رب العرش العظیم والحمد للہ رب العالمین اللہم انا نسألک موجبات رحمتک وعزائم مغفرتک والغنیمة من کل بر والسلامة من کل اثم اللہم لا تدع لنا ذنبا الا غفرتا ولا ہما الا فرجتا ولا مرضا الا دفیتا ولا مریضا الا شفیتا ولا دینا الا ادیتا ولا قرضا الا أديت ولا ميتا إلا غفرت ولا ضالا إلا هديت ولا غائبا إلا رددت ولا حاجة هي لك رزا إلا قضيتها يا أرحم الراحمين اے اللہ سانن گرہن کر آف اے اللہ سانن اوبن کر ساتر اے اللہ سین مشکل کر آسان اے اللہ سین حاجات کر روا اے اللہ سانی پریشانی کر دور اے اللہ چشی پنن بند منتخب کرمت پن بیت اللہ زیارت خطر اے اللہ ام کرو پن زیارت خطر قبول اے اللہ حج مقبول کرو عطا اے اللہ حج مبرور کرو عطا اے اللہ صحت کرو عطا عافیت کرو عطا اے اللہ خانہ کعبہ برکات کرو عطا اے اللہ مدینہ انوارات کروک عطا اے اللہ ہر موقع پہ کروک اترو اے اللہ ہر موقع پہ کر رہنمائی اے اللہ امچی گسان واریا لوک تمن چنوی اسباب بنا کی اے اللہ اس واتنا طور تمام اے اللہ اس واتنا بار بار طور اے اللہ یم سائیں ماج بین کور طور گسن واجن اے اللہ اہند حاج تہ کر قبول اے اللہ یمن و گسان تم تہ واتناو اے اللہ بار بار طور واتن توفیق اے اللہ یہ مونگ تہ کر عطا یہ مونگ نے رو تت کر عطا اے اللہ بیمار مارن کر شفا اے اللہ یم گزرام تمن کر مغفرت اے اللہ یم زند تمن کر ہدایت اے اللہ عالم اسلام اس کر رحم اے اللہ کشیر بستی پہ کر رحم اے اللہ یت بستی پہ کر رحم اے اللہ آمین کرن والے پہ کر رحم اے اللہ یت مجلس من یس یہ حاجت تس اے اللہ یس یہ حاجت تس کر روا اے اللہ یس یہ پریشانی تس کر دور یس یہ مشکل تس کر آسان اے اللہ یہ مونگ تہ کر آتا یہ مگن نو تت کر آتا ربنا تقبل منا انک انت السمیع العلیم و آخر دعوانا ان الحمد للہ اچھا یہ چھ مسئلہ اچھا واریاہ مسئلہ کیا تھے گھر ساڑھ دہ بجائے یل تھی یت نیرو مدینہ تیت گھر نیرو تھی باؤنڈری نیبر اس زن تہ پنس میونسپلٹی چھو تت یتھے نیبر نیرو تہ چھو مدینس تین برابر کریں قصر تہ چھو مسافر یل تھی مدینس مز چھو روزن دہ دہ تت چھ کرن تہ قصر تہ کیت پندہ چھ مکمل گسان
لیکن چونکہ تتہ امامس پتہ اس نماز پڑھیں اس لیے امامس پتہ کیا پڑھو اس نماز برابر پڑھو تتہ قصر بسر کہ ہاں اگر کان عذر اس کنس ہیکن مسجد مند گس سپر پنی نماز کیا تنہا قصر تکیا سشن 15 دن مقیم لیکن کوشش کرو اس کتہ امامس پتہ تاکہ قصر نوبت پی نہ تم پتہ یل مدینہ پیٹھ وے تو مکہ مکرمہ وت وت پڑھو تو قصر وت پڑھو تو کیا لیکن یتھ تھی مکہ مکرمہ وتھ وچھو تو ایکس رتس روزن کتس اگر 15 دہ علاش روزم وچھو تھی مقیم اور مقیم تو نماز پڑھیں پور خانہ کعبہ مسجد پور پڑھیں مناس مسجد پور پڑھیں عرفات مسجد پور مزلفہ مسجد پور پڑھیں تک تو مقیم بہ ون تو کھا نفر نسو حضور علیہ السلام پر اڑی نماز قصر حضرت ابا بکر صدیق عمر فاروق پر اڑی نماز تمہ پر اڑ نماز لیکن تمن اس 15 دہ روزن اراد اس چونکہ 15 دہ یا 15 دہ زیادہ روزن اراد اس لیے مکہ مکرم پر ہر جائے اس مکمل نماز امک تھو خیال اور بے ورم تو بیے یت کن پن علماء نش بوجھو تتھ پہ کرزو عمل فونس پہ تھو رابطہ وغیرہ پن علماء ست اور یہ پرسنے ضرورت تہ پرزو تس پھر بانگ تیل کت ہاں مسل یہاں کہ یت تہ یہ تہد کت شہر سری نگر سر گاندربل سر سری نگر یتھ گاندربل حدود منسپلٹی نبر نیرو تھی نبر تھی بنو ات پہ کیا مسافر لیکن تیل یل تہ 48 میل دور نیرن اراد آ جم نیرن اراد یتھ کت نیرو پن منسپلٹی اس منسپلٹی کس تھی یہ گام منسپلٹی کت جائے ختم گھن تھی زکورا گھن زکور وی تب پہ کیا کر تھی قصر کر تھی واپس یو زکورا تین تھی کرو قصر یتھ پنہ منسپلٹی میں اندر تھی کیا پڑھیں نماز پور پڑھیں چلیے گا پڑھو بانگ تھی